کران چھُے موت پانو پتہٕ لاران ٲخر۔ کران چھُے موت پانو پتہٕ لاران ٲخر۔ ژٕ رٹھ وتھ سۄے لبکھ ییٚتہِ تاران ٲخر۔ ژٕ رٹھ وتھ سۄے لبکھ ییٚتہِ تاران ٲخر۔ قدر زانان چھِ ییٚتہِ مقبر سجٲوِتھ۔ قدر زانان چھِ ییٚتہِ مقبر سجٲوِتھ۔ گژھان چھُنہٕ کانٛہہ تہِ پتہٕ بیدار ٲخر۔ گژھان چھُنہٕ کانٛہہ تہِ پتہٕ بیدار ٲخر۔ ژٕ رٹھ وتھ سۄے لبکھ ییٚتہِ تاران ٲخر۔ سجاوان چھُکھ ژٕ مخمل روب خانن۔ سجاوان چھُکھ ژٕ مخمل روب خانن۔ یِنو روزی ژےٚ قبرِ بار ٲخر۔ یِنو روزی ژےٚ قبرِ بار ٲخر۔ جوانا وٲنٛس رٲوٕے منظرِ کارن۔ جوانا وٲنٛس رٲوٕے منظرِ کارن۔ یِنو راوی پٔتِم گُفتار ٲخر۔ یِنو راوی پٔتِم گُفتار ٲخر۔ ژٕ رٹھ وتھ سۄے لبکھ ییٚتہِ تاران ٲخر۔ یِمن اوس ناو کوٚرمُت شیرِ جبار۔ یِمن اوس ناو کوٚرمُت شیرِ جبار۔ تِمن تہِ آو سوران لۄکچار ٲخر۔ تِمن تہِ آو سوران لۄکچار ٲخر۔ ژٕ چھُکھ غٲفِل تہٕ پھیران پوشہِ باغن۔ تھپھ ژےٚ سکرُک نار ٲخٕر۔ کری نہٕ تھپھ ژےٚ سکرُک نار ٲخٕر۔ ژٕ رٹھ وتھ سۄے لبکھ ییٚتہِ تار ٲخٕر۔ کران چھُے موت پانو پتہٕ لار ٲخٕر۔ واجب الاحترام صدر محترم جمعیت اہل حدیث تحصیل ڈورو، دیگر نظمائے تحصیل جمعیہ، سامعین محترم و مکرم، اللہ بزرگ و برتر سٕنٛدٮ۪ن بے شمار حمد و ثناہن تہٕ حمد و تعریفن سۭتۍ درود و عظمت، درود و رحمت بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ بار بار چھُ اللہ تعالیٰ توفیق بخشان۔ أسۍ چھِ یِمن دینی مجالسن اندر پنٕنۍ شمولیت لازمی بناوان۔ اکھ سوال آسہِ سارنٕے ہٕنٛدٮ۪ن ذہنن اندر، یِم لحظات و لمحات آرگنائز کرنس پٔتۍ کِنۍ کیٛاہ اغراض تہٕ کم اہداف تہٕ کم مقاصد چھِ آرگنائزرن تہٕ پارٹیسپنٹن، یعنی انعقاد کرن والٮ۪ن تہٕ شرکا حضراتن؟ ییٚلہِ أسۍ اتھ سوالس چھِ کتاب و سنت چہِ روشنی اندر جواب ژھاران، تتہِ چھِ أسۍ کینٛہہ نقاط گژھان واضح تہٕ عیاں۔ گۄڈٕنیُک نقطہٕ چھُ، یِمو لحظاتو ذٔریعہٕ چھِ أسۍ سٲری یژھان پننِس پانس بخشُن اجر و ثواب، نمبر 1۔ نمبر 2، یِمو لمحاتو ذٔریعہٕ چھِ أسۍ یژھان پننِس پانس کرُن اصلاح نفس۔ نمبر 3، یِمو مجالسو ذٔریعہٕ چھِ أسۍ یژھان حٲصِل کرُن معرفت رب۔ نمبر 4، یِمو لحظات و لمحاتو ذٔریعہٕ چھِ أسۍ یژھان حٲصِل کرُن حصول علم۔ نمبر 5، یِمو لمحاتو ذٔریعہٕ چھِ أسۍ یژھان پنُن پان کرُن داخلِ جنت۔ نمبر 6، یِمو اجتماعاتو ذٔریعہٕ چھِ أسۍ یژھان پنُن پان بچاوُن از نارِ جہنم۔ یِمنٕے نقاطن أنٛدۍ أنٛدۍ چھِ سٲنۍ لمحات تہٕ لحظات بسر گژھان۔ یی چھُ سون مقصد کُنہِ جایہِ یکروزٕ، صبایی، مسایی یا دُروزٕ یا پارٹ ٹایم اجتماع منعقد کرنس۔ کیازِ ربن کوٚر سورہ آل عمران کہِ حوالہٕ بیان۔ فرمووُن، "فمن زحزح عن النار وأدخل الجنة فقد فاز۔" ڈوٗرِکیو مسلمانو، نوپورکیو مسلمانو، ویرناگ کیو مسلمانو، گامہٕ کیو تہٕ قصبہٕ کیو مسلمانو، رب ہسا چھُ ونان، یُس انسان بچاونہٕ آو از نارِ جہنم، دِیِن یتھ جماعتس نجات۔ وأدخل الجنة، بیٚیہِ یُس دٲخل آو کرنہٕ جنتس اندر، فقد فاز، سُے گوٚو کامیاب تہٕ کامران۔ مگر وۄنۍ کُس چیٖز چھُ اتھ ٹھرِ یِوان؟ وما الحياة الدنيا إلا متاع الغرور۔ چھو نہٕ یہِ دُنیٲوی زندگی، مگر یہِ چھو متاع اکہِ طرفہٕ، پوٗنٛجی اکہِ طرفہٕ، سرمایہِ اکہِ طرفہٕ، نفع اکہِ طرفہٕ، مگر چھُ دھوکہٕ دِنہٕ وول۔ ییٚمۍ دیُتوٕ واریاہن عقل مندن دھوکہٕ، یُتھ نہٕ تۄہہِ دیٖوٕ دھوکہٕ۔ تُہۍ ہسا تھٲیزیو یتھ زندگی اندر کمٲیِتھ، کمہِ خٲطرٕ؟ آخرت خٲطرٕ۔ سُے ہسا چھُ دانا، سُے چھُ بینا، سُے چھُ چالاک، سُے چھُ انٹلیکچوئل، سُے چھُ خیر و بلٲیی اندر، سُے چھُ کامیٲبی تہٕ کامرٲنی اندر۔ ییٚمۍ یتھ زندگی اندر تھوو کمٲیِتھ، کمہِ خٲطرٕ؟ آخرت کہِ گرٕ خٲطرٕ۔ اسہِ پزِ زانُن، اما کم چیٖز چھِ آخرتس منٛز أکِس انسانس نجات دہندہ، کم چیز چھِ أکِس انسانس عذاب دہندہ؟ یی کرٕ بہٕ تۄہہِ برونٛہہ کنہِ بیان۔ کم چیز چھِ تِم یِمو سۭتۍ انسان بچہِ از نارِ؟ کم چیز چھِ تِم یِم أکِس انسانس چھِ نقصان واتناوان، یِم أکِس انسانس چھِ رب العالمین سٕنٛدِ غضبُک شکار کران؟ کم چیز چھِ تِم؟ یِمن اندر کرٕ بہٕ آز اکہِ چیزُک تذکرٕ، یُس ربن فرموو پننہِ کلامِ مبین کہِ حوالہٕ۔ فرمووُن، ما يلفظ من قول إلا لديه رقيب عتيد۔ سورہ قاف کہِ حوالہٕ۔ اے میانیو بندو، یُس تہِ تُہۍ کلام چھِو کران پننہِ زبٲنۍ، یۄس تہِ تُہۍ کتھ چھِو کران پننہِ زبٲنۍ، یُس تہِ تُہۍ جملہٕ چھِو کران بیان پننہِ دہانہٕ، ما يلفظ من قول إلا لديه رقيب عتيد۔ یہِ جملہٕ تُہُنٛد، یہِ کلام تُہُنٛد محفوظ کرنہٕ خٲطرٕ، ریکارڈ کرنہٕ خٲطرٕ چھُ ربِ کائناتن تھٲومٕتۍ فرشتن ہٕنٛز اکھ جماعت، یِم نہٕ ژیر چھِ لاگان، یِم نہٕ دوٗر چھِ تۄہہِ نِش۔ إن كل نفس لما عليها حافظ، كراما كاتبين، يعلمون ما تفعلون۔ یِم سۭتۍ سۭتۍ انسانس یہِ کینٛژھا میانہِ زُبٲنۍ نیران، یہِ کینٛژھا تُہنٛزِ زُبٲنۍ نیران، یہِ سورُے چھِ تِم بحکمِ رب کران تُہنٛدِس نامہ اعمالس اندر درج۔ یہِ سورُے تُہُنٛد تہٕ میون کلام محفوظ در دربارِ حضرت اللہ۔ وۄنۍ ہسا کٔرۍزیو کوٗشِش، یُتھ نہٕ تُہنٛزِ زبٲنۍ تہِ نیرِ، یہِ تۄہہِ نۄقصان واتنایہِ دُنیاہَس اندر تہِ تہٕ آخرتس اندر تہِ۔ کیٛازِ عرض آو کرنہٕ، محمد رسول اللہ صلی اللہ علیہ وسلم، ترمذی، ابواب البر والصلہ، راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ، فرماوان، سئل رسول اللہ صلی اللہ علیہ وسلم، دۄہا بنیو عرض آو کرنہٕ، سوال آو کرنہٕ نبی رحمت صلی اللہ علیہ وسلم ہس، کٔرِو اسہِ باوتھ، عن اکثر ما یدخل الناس الجنہ۔ اسہِ ؤنۍتو، انسٲنی جسمس اندر کم تان چھِ تِم، کم اوصاف چھِ تِم، کُس رٕژر چھُ سُہ یُس انسان اپنایہِ تہٕ اکثر گژھِ یِموٕے اوصافو سۭتۍ داخلِ جنہ؟ کم اعمال چھِ تِم، کم اوصاف چھِ تِم، کم کوالٹیز چھِ تِم، کُس کردار چھُ انسانن منٛز سُہ یُس یہِ اپنایہِ، یِمے اوصاف بنن أمۍ سٕنٛدِ خٲطرٕ سبب، ذریعہ داخلِ جنت؟ اکثر انسان کمہِ چیٖزٕ سۭتۍ واتن جنتس؟ زٕ فرمٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھِو گۄڈٕنیُک کیٛاہ فرموو، فقال تقوى اللہ۔ گۄڈٕنیُک وصف یُس انسانس واتنایہِ جنتس تام، سُہ گوٚو اللہ تعالیٰ ہس کھوژُن، اللہ تعالیٰ سُنٛد تقویٰ، اللہ تعالیٰ سُنٛد بیٖم، اللہ تعالیٰ سُنٛد خوف۔ تقویٰ چھُ تۄہہِ بوٗزمُت، بہٕ کرٕ نہٕ، ژھوٚٹۍ پٲٹھۍ وَنہٕ بہٕ، تقویٰ گوٚو تِم احکامات اپناوٕنۍ یِم اللہ تعالیٰ ہن حُکم کوٚر، تِمو کامیو نِش پتھ روزُن یتھ منع کوٚر ربن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گوٚو تقویٰ۔ کیازِ تقویٰ چھُ درٛامُت کمہِ منٛز؟ بچنہٕ منٛز۔ کمہِ منٛز؟ بچنہٕ منٛز، پتھ روزنہٕ منٛز۔ اتھ چھِ ونان تقویٰ۔ اکھ ہسا واتنایہِ اکثریتس انسانو منٛز جنتس تقویٰ، دوٚیِم واتنٲیس وحسن الخلق، بیٚیہِ رُت اخلاق، رُت اخلاق، خلق، امیُک جمع گوٚو اخلاق۔ انسانس چھُ دۄیہِ قٕسمٕکۍ تخلیٖق، اکھ گٔے انسانس ظٲہری تخلیٖق، بیٛاکھ گٔے باطنی تخلیٖق۔ اکھ گوٚو انسان سُنٛد ظٲہِر، بیٛاکھ گوٚو باطن۔ اور انسانس یُس زن باطن چھُ، سُہ اگر صاف آسہِ، تٔتھۍ پیوٚو ناو اخلاق۔ انسان سُنٛد اندروٗن ییٚلہِ کلیئر آسہِ، پیوٗرِفاے آسہِ، تیٚلہِ پیوٚو ناو أمِس، یہِ ہسا چھُ حسنِ اخلاقُک مٲلِک۔ نمبر 1۔ نمبر 2، وسئل عن اکثر ما یدخل الناس النار۔ اسہِ ؤنۍ تو یہِ تہِ، کم اعمال تہٕ کم حرکات چھِ تِم تہٕ کم اعضا چھِ تِم، یِمو ذٔریعہٕ اکثریت انسانٕچ گژھِ داخلہِ۔ یی چھُ غرض، ییٚمِس یہِ کتھ فکرِ توٚر، سُے گوٚو کامیاب۔ گوٚو نا؟ یور یِنس منٛز کیٛاہ چھُ مقصد؟ مومنہٕ سٕنٛز نماز، مومنہٕ سُنٛد اجتماع، مومنہٕ سُنٛد صدقہٕ، مومنہٕ سُنٛد خیرات، مومنہٕ سُنٛد تہجد، مومنہٕ سٕنٛدۍ نوافل، مومنہٕ سٕنٛز روزدٲری، مومنہٕ سُنٛد زکوٰۃ دیُن، اتھ پٔتۍ کِنۍ کم مقاصد چھِ کار فرما؟ اللہ تعالیٰ چھُ فرماوان سیوٚد قرآنِ مجیدس اندر، یِمن چھُ غرض آسان، تتجافى جنوبهم عن المضاجع يدعون ربهم خوفا وطمعا ومما رزقناهم ينفقون۔ یِم اگر راتھ کیُتھ چھِ وۄتھان، پننہِ بستر نِش چھِ گژھان الگ، نرم گرم بستر چھِ تراوان، امہِ پتہٕ چھِ بارگاہ الہیس اندر گژھان، قیامس، رکوعس تہٕ سجدس اندر پنٕنۍ ذات دِوان پیش کٔرِتھ، یِمن کیٛاہ غرض چھُ آسان؟ يدعون ربهم خوفا وطمعا۔ یِم چھِ رب العالمینس امہِ ساتہٕ عبادت کران، ناد لایان، دعا کران، ییٚمہِ غرضہٕ، پروردگار گژھِ مےٚ دیُن جہنم نِش نجات، مےٚ گژھِ جنتس اندر دیُن جاے۔ مسلمان سٕنٛدِ اجتماعُک غرض و غایت تہِ چھُ یِہوٚے، رب گژھِ مےٚ جہنم نِش دیُن نجات، جنتس اندر گژھم دیُن۔ اوے ٲسۍ صحابہٕ صٲب چالاک، تِم ٲسۍ یِمے سوال کران۔ أسۍ اگر کرو تہِ، أسۍ کیٛاہ سوال کرو؟ مےٚ کٔرۍزیو معاف، آز چھُو تُہۍ وٕچھان، أسۍ ونو چِلے ٹھٲس تہٕ میٚژ کوٚت گوٚو؟ أسۍ ونو تھاپڑے لٲے تہٕ چرٛۄنہِ کوٚت گوٚو؟ مولوی صٲب، مےٚ وَن حظ اتھ سوالس، اتھ سوالس وَن مےٚ جواب۔ وٕچھ صحابہٕ صٲبن ہٕنٛدۍ سوال کیٛاہ ٲسۍ؟ کم اعضا چھِ انسٲنی جسمس منٛز تِم؟ کم حرکات چھِ تِم یِمو ذٔریعہٕ کثرت انسانن ہٕنٛز واتہِ نارِ جہنمس؟ کیٛاہ دیُت جواب محمد رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، الفم والفرج۔ الفم، اکھ گوٚو یہِ ٲس، بیٚیہِ گوٚو شرمگاہ۔ زٕ تان چھِو تِم، اگر نہٕ یِم انسانس روٗدۍ ضبطِ کنٹرولس منٛز، اگر نہٕ یِم روٗدۍ under the instructions of Almighty Allah، اگر نہٕ یِم روٗدۍ رۄب سٕنٛدٮ۪ن احکاماتن تابع، ٲس، دہانہٕ، بیٚیہِ انسانس شرمگاہ، یِم زٕ چیٖز واتناین کثرتِ تعدادس کوٚت؟ نارِ جہنمس۔ امیُک مطلب گوٚو، ٲسس منٛز چھِ زٮ۪و۔ ٲسس منٛز کیٛاہ چھِ؟ زٮ۪و۔ اوے فرموو محمد رسول اللہ صلی اللہ علیہ وسلم۔ سنن ترمذی، ابواب الزہد، راوی چھُ ابو سعید خدری رضی اللہ تعالیٰ عنہ۔ گرٕ گژھو أسۍ، بتہٕ کھٮ۪مو، آرام ترٛاوو، صُبحن وۄتھو انشاءاللہ۔ وۄتھو نا؟ فرماوان نبی آخر الزمان صلی اللہ علیہ وسلم، اذا اصبح ابن آدم، ییٚلہِ صبح چھُ کران اولاد آدم، فإن الأعضاء كلها تكفر اللسان، تمام تان چھِ کران عٲجزی ہُنٛد اظہار زُبٲنۍ برونٛٹھ کنہِ۔ تمام تان چھِ یِوان گُلۍ زٕ گٔنٛڈِتھ، کٲشِر پٲٹھۍ وَنہٕ بہٕ۔ تمام تان چھِ یِوان گُلۍ زٕ گٔنٛڈِتھ کٔمِس نِش؟ زبٲنۍ نِش۔ اَمہِ پتہٕ کیٛاہ چھِس وَنان؟ اتق اللہ فینا، اے زُبان، سٲنِس بارس منٛز کھوٗژۍ زِ از دۄہس پروردگارس۔ کیٛازِ؟ فانما نحن بک، اسہِ سارنٕے تانن ہُنٛد دارمدار چھُ ژےٚ پٮ۪ٹھ۔ صُبحن ؤتھِتھ چھِ سٲری جسمٕکۍ تان گُلۍ زٕ گنٛڈان زُبٲنۍ۔ أزکِس دۄہس منٛز کھوٗژۍ زِ پننِس رۄبس، سون دارمدار چھُ کٔمِس پٮ۪ٹھ؟ ژےٚ پٮ۪ٹھ۔ فَإِنِ اسْتَقَمْتَ اسْتَقَمْنَا۔ ہرگاہ ژٕ روٗدُکھ صحیح، سورُے جسم چھُ صحیح۔ وَإِنْ اعْوَجَجْتَ اعْوَجَجْنَا۔ ہرگاہ ژےٚ آوٕے کجر تہٕ حجر، ہرگاہ ژٕ ڈٔجِکھ، سورُے جسم ڈوٚل۔ ہرگاہ ژےٚ گوٚوُے فساد، سٲرسٕے جسمس گوٚو فساد۔ ہرگاہ ژٕ بنیکھ بٲغی، سورُے جسم بنیو۔ ہرگاہ ژےٚ کٔرٕتھ نافرمٲنی، سورُے جسم کرِ نافرمٲنی۔ ہرگاہ ژٕ پننہِ پٹرِ ؤسکھ، سورُے جسم وسہِ پننہِ۔ اوے ٲسۍ اسلاف ونان، فرماوان ٲسۍ، "قیمۃ المرء لسانہ۔" گوٚبرۍ تھٲیزیو یاد، "قیمۃ المرء لسانہ۔" أکِس انسان سُنٛد وزن، أکِس انسان سُنٛد ویلیو، أکِس انسان سُنٛد آنر، أکِس انسان سٕنٛز پہچان، أکِس انسان سُنٛد ریسپیکٹ، یہِ کَمہِ سۭتۍ چھُ؟ أمۍ سٕنٛدِ زُبٲنۍ سۭتۍ۔ اکھ انسان اگر پرٛزناوُن آسہِ، یہِ چھا آنریبل، یہِ چھا ریسپیکٹیبل، یہِ چھا سِوِلایزڈ، یہِ چھا خیر و بلٲیی ہُنٛد مجموعہ، یہِ چھا رٕژرس پٮ۪ٹھ، تیٚلہِ کٔرۍزیو أمۍ سٕنٛز زُبان چیک۔ یُتھُے یہِ کلام کرِ، أمۍ سٕنٛدِ گُفتار تل ترِ فکرِ، یہِ چھا آنریبل، یہِ چھا ریسپیکٹیبل، یہِ چھا خیر و بلٲیی ہُنٛد مجموعہ، کِنہٕ أمِس نِش چھُ شر، کِنہٕ أمِس نِش چھُ۔ یہِ کَمہِ تل پرٛزنٲیِو تُہۍ؟ یہِ پرٛزنٲیِو تُہۍ أمۍ سٕنٛدِ زُبٲنۍ نِش۔ اگر زُبان روٗز أکِس اِنسانَس صحیح، بعضے چھُ اکھ لفظ نیران زُبٲنۍ، یہِ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، أمِس چھَنہٕ پتہ آسان کینٛہہ، اکھ لفظ نیران زُبٲنۍ رُت، أمِس چھَنہٕ پتہ آسان کینٛہہ، أمۍ چھُ غیر ارٲدی طور یہِ لفظ کوٚرمُت، کٲنٛسہِ ہُنٛد دِل رُچھُن، کٲنٛسہِ کٔرٕن کُنہِ جایہِ گایڈنس، کٲنٛسہِ کٔرٕن کُنہِ جایہِ ہیلپنگ ہینڈ پیش پننہِ زُبٲنۍ سۭتۍ۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، یہِ چھُ غیر ارٲدی طور منٛزٕ پننہِ زُبٲنۍ سُہ کلام کڑان، أمِس چھَنہٕ پتہٕے لگان، أمِس چھُ جنت کٮ۪ن اعلیٰ درجاتن منٛز جاے دِوان پروردگار۔ منٛزٕ چھُ أمۍ سٕنٛدِ زُبٲنۍ تیُتھ کلامہ نیران، أمِس چھَنہٕ پتہ آسان کینٛہہ۔ فرماوان، یہِ چھُ جہنم کِس ژٔکِس تام واتان۔ یہِ چھُ جہنم کِس ژٔکِس تام واتان۔ تۄہہِ تارٕ بہٕ فِکرِ۔ آز گٔے برٛٮ۪سوار شروٗع اسلٲمی کیلنڈر مُطابق۔ پگاہ ییٚلہِ اَسہِ یہِ وق آسہِ غروٗبِ آفتابُک، گوٚو جمعہ شروٗع۔ اَتے پٮ۪ٹھ چھُ اَسہِ اجازت۔ یُتھُے نوٚو دۄہ شروٗع گژھِ، اَتے پٮ۪ٹھ چھُ اَسہِ اجازت، أسۍ پرو جمعہ دۄہ سورہ کہف۔ کیٛاہ پرو؟ یہِ کتہِ پٮ۪ٹھ چھُ شروٗع گژھان؟ آفتاب لوٗس برٛٮ۪سوارِ ہُنٛد، بیٚیِس آفتاب لوسنس تام چھُ اَسہِ اجازت، أسۍ کیٛاہ پرو؟ سورہ کہف۔ یہِ گژھِ پرُن جمعہ دۄہ۔ سٲری مُسلمان گژھن پنُن معموٗل بناوُن۔ اتھ منٛز چھُ مشہوٗر واقعہ۔ اکھ چھُ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام، بیٚیہِ چھُ حضرت خضر علیہ الصلوۃ والسلام سُنٛد۔ سُہ واقعہ کِتھ پٲٹھۍ آو وجوٗدس اندر؟ زُبٲنۍ سۭتۍ۔ تُہۍ کٔرۍزیو غور گوٚبرۍ مےٚ۔ سُہ واقعہ کِتھ پٲٹھۍ آو وجوٗدس منٛز؟ زُبٲنۍ سۭتۍ۔ گٲڑۍ اکھ چھِ JK01E 6458، 6458، یہِ چھِ ڈالٕنۍ حظ۔ ییٚلہِ أسۍ پگاہ شام نماز پٔرِتھ یا بیٚیِس غروٗبِ آفتابس تام سورہ کہف پرو، سورہ کہفس منٛز پرو أسۍ ضروٗر حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام سُنٛد واقعہ۔ یہِ کیٛاہ چھُ اَسہِ یاد پاوان؟ یہِ تہِ چھُ اَسہِ یاد پاوان، زُبان تھٲیزیو کنٹرولس اندر۔ کیٛازِ؟ واز چھُ پران موسیٰ علیٰ نبینا علیہ الصلوۃ۔ ساروی کھۄتہٕ زیادٕ تذکر چھُ 13 پارن منٛز أمۍ سٕے پیغمبر سُنٛد علیہ الصلوۃ والسلام۔ 114 سورہ مبارکن منٛز، 50 انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن ہُنٛد اسماءِ گرامی چھُ آمُت قرآن مجید کہِ حوالہٕ۔ کۭتیاہ چھِ، اللہ تعالیٰ چھُ بہتر زانان۔ عرفِ عامس منٛز چھِ ونان 124,000۔ یِمن منٛز چھِ 313 یِوان وننہٕ، یِمن رسل چھِ یِوان وننہٕ علیہم الصلوۃ۔ یِمن 313 منٛز چھِ اولو العزم کٔژ؟ پانٛژھ۔ پانٛژن منٛز چھُ اکھ ناو حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ مفسرین چھِ لیکھان 6660 آیات بیناتن منٛز چھُ 555 آیاتن منٛز تذکر موسیٰ صٲبُن علیہ الصلوۃ والسلام۔ اللہ اکبر، اللہ اکبر۔ میانیو عزیزو، میانیو شفیقو، یہِ چھُ واز پران۔ کیٛاہ چھُ ونان؟ پنٕنۍ اُمت کرن باخبر اللہ تعالیٰ سٕنٛدیو احکاماتو نِش۔ أتھۍ منٛز گوٚو بنی اسرائیل منٛز شخص اکھ أمِس کھڑا۔ فرمونس، من اعلم اہل الارض، من اعلم اہل الارض۔ اے موسیٰ علیہ الصلوۃ والسلام، ون سا زمین والیو منٛز کُس چھُ ساروی کھۄتہٕ بوٚڑ عٲلِم؟ قال انا۔ دوٚپنس، زمین والیو منٛز چھُ ساروی کھۄتہٕ بوٚڑ عٲلِم کُس؟ حضرت موسیٰ علی نبینا علیہ الصلوۃ والسلام۔ تُہۍ اگر شریعتس پرٛژھِو، ییٚلہِ پیغمبر آسہِ علیہ الصلوۃ والسلام، پیغمبر چھُ آسان اُمتس منٛز ساروی کھۄتہٕ بوٚڑ عٲلِم۔ أمۍ ووٚنا صحیح کِنہٕ غلط؟ أمۍ ووٚن صحیح، أمۍ ووٚن نہٕ غلط۔ أمِس آو پرٛژھنہٕ، من اعلم اہل الارض، زمین والیو منٛز کُس چھُ ساروی کھۄتہٕ بوٚڑ؟ أمۍ کیٛاہ دیُت جواب؟ قال انا، بہٕ چھُس ساروی کھۄتہٕ بوٚڑ عٲلِم۔ مگر اللہ تعالیٰ ہس آیہِ نہٕ یہِ ادا پسند کینٛہہ۔ ژےٚ کیٛازِ ووٚنُتھ زُبٲنی یہِ اَوٕ؟ وَن سا، ژےٚ کیٛازِ ووٚنُتھ زُبٲنی؟ چانہِ خٲطرٕ اوس نہٕ یہِ زیبا تہٕ شایان کینٛہہ۔ ژےٚ اوسُے سٲیِلس دیُن جواب، ساروی کھۄتہٕ بوٚڑ عٲلِم چھُ ذاتِ پاکِ حضرت اللہ۔ اللہ تعالیٰ ہن فرمووُس، وۄنۍ ہاوَے ژےٚ بہٕ، گژھ سا نیر۔ أمۍ تُل سۭتۍ یوشع بن نون علیہ السلام۔ کُس تُلُن سۭتۍ؟ یوشع بن نون علیہ۔ یہِ چھُ اولو العزم پیغمبرو منٛز۔ خضر علیہ السلامس متعلق چھُ الاقوال اختلاف فیہا۔ خضر علیہ السلامس متعلق چھِ مختلف اقوال۔ کینٛہہ چھِ ونان یہِ اوس ولی، مگر راجح قول چھُ یہِ اوس پیغمبر۔ کیٛاہ اوس؟ پیغمبر۔ البتہ یُس درجہِ اللہ تعالیٰ ہن چھُ دیُتمُت موسیٰ علیہ الصلوۃ، یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ رب ونان پانے، تلک الرسل فضلنا بعضهم على بعض منهم من کلم اللہ۔ رب العالمین چھُ یُس کینٛژن پیغمبرانِ عظام علیہم الصلوۃ والسلامن، کینٛژن پیغمبرانِ عظام علیہم الصلوۃ والسلامن پٮ۪ٹھ چھُ یہِ فضیلت دِوان، یا رسول اللہ صلی اللہ علیہ وسلم۔ یِمن منٛز چھُ اکھ، منهم من کلم اللہ، یِمن منٛز چھُ اکھ یُس کلام کران با حضرت رحمان۔ یہِ کلام کرن وول کُس چھُ؟ حضرت موسیٰ علی نبینا علیہ الصلوۃ والسلام۔ یُس أمِس مقام، سُہ مقام چھُنہٕ خضر علیہ السلامس، مگر رب العالمینن دوٚپ، ژےٚ کوٚرُتھ سُہ الفاظ پننہِ زُبٲنۍ، وۄنۍ ہایی ژےٚ پروردگار۔ وَلہٕ سا بہٕ وَنے، ژٕ چھُکھ نہٕ زیادٕ زانن وول کینٛہہ۔ سُہ علم چھُ مےٚ دیُتمُت پننِس أکِس پیغمبرس، ییٚمہِ علمہٕ نِش ژٕ وٕنہِ چھُکھ کیٛاہ؟ محروم، بے خبر۔ ژےٚ باسی عجیب ییٚلہِ ژٕ تٔمِس سۭتۍ پککھ۔ سُہ کرنایہِ زوٚد، سُہ وٕچھِ أکِس جایہِ دیوار پتھر پیومُت۔ سُہ منگہِ تِمن مہمان نوٲزی خٲطرٕ جاے، سُہ منگہِ تِمن کھٮ۪ن چٮ۪نا، تِم دِنسٕے نہٕ۔ مگر یہِ کرِ یہِ ؤسۍ پیومُت دیوار کھڑا۔ سُہ پکہِ، سُہ ژھُنہِ ظٲہری طور ہنگ منگے أکِس صاحبس قتل۔ ژےٚ گژھی نہٕ برداشی، ژٕ ونے ژےٚ کیٛاہ کوٚرُتھ یہِ؟ سُہ دپہِ، ہے، مےٚ وناومے گۄڈے، انک لا تستطیع معی صبرا، ژٕ چھُکھ نہٕ مےٚ سۭتۍ صبر ہٮ۪کان کٔرِتھ۔ مےٚ ژےٚ گۄڈے ووٚنُے، ژٕ ہیٚککھ نہٕ مےٚ سۭتۍ صبر کٔرِتھ کینٛہہ، مگر یہِ ہاوے ژےٚ بہٕ، ژےٚ کیٛازِ ووٚنُتھ پننہِ زُبٲنۍ؟ دوٚپُتھ، بٕے چھُس ساروی کھۄتہٕ زیادٕ زانن وول، علمہٕ وول۔ زُبان تھٲوزیو ہٮ۪س۔ ترٛیٚیِم حصہٕ چھُ علماء لیکھان علمُک۔ ترٛیٚیِم حصہٕ، ییٚلہِ کانٛہہ وَنہِ لا ادری، کیٛاہ وَنہِ؟ لا ادری۔ ییٚمِس یہِ پہچان گٔے، ییٚمِس یہِ صفت گوٚو حٲصِل، أمِس یی پرٛژھنہٕ، یہِ وَنہِ لا ادری۔ علماء چھِ دَپان، أمۍ چھُ علمُک ترٛیٚیِم حصہٕ حٲصِل کوٚرمُت۔ کتھ چھا فکرِ تران؟ مگر ییٚتہِ کیٛاہ چھُ کٔشیٖرِ اندر؟ ییٚتہِ ییٚمِس نہٕ وُنہِ علمُک ہوا تہِ آسہِ، سُہ تہِ چھُ مفتی، سُہ تہِ چھُ فتوا دِنہٕ وول، سُہ تہِ چھُ قومس اندر پنٕنۍ چودراہٹ قٲیِم کرن وول، ییٚمِس نہٕ پتہٕے آسہِ ما معنی العلم۔ ما معنی الاعتقاد، ما معنی الاسلام۔ ییٚمِس نہٕ وۄنۍ لغوی طور آسہِ اسلام پتہ، شرعی طور آسہِ اسلامٕچ ڈیفینیشن پتہ، سُہ تہِ چھُ یتھ قومس اندر سُہ بحران کھڑا کران۔ یہِ قوم چھُنہٕ پتہٕ تمہِ بحران منٛز واریاہس وقتس نٮ۪بر ہٮ۪کان نیٖرِتھ۔ اوے فرمووُکھ، من صمت نجا، من صمت۔ أکِس اِنسانس چھُ حُکم یِوان کرنہٕ، پننہِ زُبٲنہِ ہُنٛد کٔرۍ زِ صحیح استعمال، خاص کر ییٚلہِ دیٖنی معاملہٕ آسہِ۔ دیٖنس متعلق ٲسۍ زِ نہٕ ہنگہٕ منگے پنٕنۍ کمنٹ پیش کران کینٛہہ، پننہِ راے پیش کران کینٛہہ۔ اتھ متعلق چھُ گۄڈٕنیتھ واریاہ زیادٕ ڈیپتھ حٲصِل کرٕنۍ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، یہِ گوٚو موسیٰ علیہ السلام سُنٛد واقعہ۔ وۄنۍ وٕچھِو تُہۍ ییٚمہِ اُمتُک واقعہ۔ ییٚمہِ اُمتٕکۍ جنگ گٔے شروع بدرٕ پٮ۪ٹھ۔ کتہِ پٮ۪ٹھ؟ اینڈ گوٚو حنینس منٛز۔ اینڈ کتہِ گوٚو؟ یہِ گوٚو فتح مکہ پتہٕ۔ حنینس منٛز ٲس مُسلمانن ہُنٛد تعداد 10,000 پٮ۪ٹھ 12,000۔ کوٗتاہ؟ 10,000 پٮ۪ٹھ 12,000۔ اوٚتتھ تامتھ چھِ یِمو فتوحات کَرِمٕژ حٲصِل، الحمدللہ۔ وۄنۍ چھِ یِمن پننِس تعدادس پٮ۪ٹھ پننہِ جایہِ سٮ۪ٹھاہ ناز۔ یِم ییٚلہِ حنین بستی منٛز وٲتۍ، یِمن ژوٚل زُبٲنۍ نیٖرِتھ۔ بہٕ چھُس زُبٲنۍ ہُنٛد آز ونان۔ یِمو ووٚن، "لن نغلب اليوم من قلة، لن نغلب اليوم من قلة۔" أزکہِ دۄہ ہٮ۪کو نہٕ أسۍ کمزور گٔژھِتھ قلتِ تعداد کہِ وجہ۔ آز چھُ اَسہِ کثرتِ۔ لن نغلب اليوم من قلة۔ أزکہِ دۄہ ہٮ۪کو نہٕ أسۍ قلتِ تعداد کہِ وجہ کیٛاہ گٔژھِتھ؟ کمزور۔ آز چھُ سون تعداد 10,000 پٮ۪ٹھ 12,000۔ اللہ اکبر۔ یِمن درٛاو زُبٲنۍ یہِ لفظ۔ یِمن گوٚو توکلس پٮ۪ٹھ، ایٖمانس تہٕ اعتمادس منٛز ہنا کمزوری۔ یِمن اوس نہٕ زُبٲنۍ یِم الفاظ ونٕنۍ۔ یِمن اوس ونُن، اسہِ چھِ یتھ معاملس اندر تہِ مدد کرن وول ذاتِ پاکہِ حضرتِ اللہ۔ یُتھُے جنگ گوٚو شروع، یِم چھِ 10,000 پٮ۪ٹھ، حالات کیٛاہ گٔے؟ زُبانٕے چھِ أکِس اِنسانس فتح یژھان کرٕنۍ تبدیٖل کتھ منٛز؟ شکستس منٛز۔ زُبانٕے ہیٚکہِ کُنہِ ساتہٕ شکست کٔرِتھ تبدیٖل کتھ منٛز؟ أکِس اِنسانس ییٚلہِ زُبان آسہِ شرعی طور استعمال کرنٕچ صلٲحیت۔ یِمو کیٛاہ ووٚن؟ "لن نغلب اليوم من قلة۔" امہِ پتہٕ چھُ کھولُن ژےٚ تہٕ مےٚ سورہ توبہ، مُسلمانو۔ فرماوان، یُتھُے جنگ گوٚو شروع، یِمن گٔے تِژھ کھلبلی، 12,000 منٛز چھُ صرف 100 نفر روزان أنٛدۍ أنٛدۍ حصار بنٲیِتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کتھ چھا تۄہہِ میٲنۍ فکرِ تران؟ 100 نفر روٗد 12,000 منٛز۔ یورٕ چھُ آلو کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان چھُکھ، "انا النبی لا کذب، انا ابن عبد المطلب۔" مُسلمانو، بہٕ چھُسو نبی آخر الزمان صلی اللہ علیہ وسلم۔ مےٚ ووت وۄنۍ کٲفِر نزدیٖک، دُشمن نزدیٖک، تُہۍ کوٚت چھِو ژلان؟ تُہۍ یِیِو نزدیٖک حفاظت کرنہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عباسس ٲس آواز بلند۔ حضرت عباسس آو وننہٕ رضی اللہ تعالیٰ عنہ، تل سا آواز دِ۔ دپُکھ، اے تِمو یِمو ناو روٚٹ شریعت اسلامس اندر اصحاب الشجرہ، یِمن ووٚنُکھ بیعتِ رضوان، یِمو 1400 صحابہٕ سبو صلح حدیبیہ وِزِ بیعت کٔر با محمد رسول اللہ صلی اللہ علیہ وسلم۔ تل سا یِمنٕے کر آلو۔ ایک ہی کر درخت کے نیچے مجھ سے بیعت کرنے والو، تل سا تُہۍ یِیِو واپس، تۄہہِ چھُو آلو کرُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو ووٚن زُبٲنۍ، دوٚپُکھ، "لن نغلب اليوم من قلة۔" یہِ ادا آیہِ نہٕ رۄبس پسند کینٛہہ۔ رۄبن دوٚپُکھ، تۄہہِ گوٚوا تعدادس پٮ۪ٹھ پننہِ جایہِ خیالہ؟ تۄہہِ گوٚو مشربٕے، اما وُنیُک تام کٔمۍ چھُ اَسہِ مدد کوٚرمُت ییٚلہِ أسۍ قلتِ تعداد؟ از چھُ وۄنۍ تۄہہِ تعداد زیادٕ پہم، از چھِو تُہۍ دپان أسۍ چھِ پننہِ تعداد سۭتۍ زینن وٲلۍ۔ وۄنۍ چھُ رۄب فرماوان، لقد نصركم الله في مواطن كثيرة ويوم حنين۔ امہِ پتہٕ چھُکھ رۄب کران یِم آیات۔ دپان چھُکھ، بٕے رۄب چھُس سُہ ییٚمۍ تۄہہِ اکثر موقعن پٮ۪ٹھ پنُن مدد تھوٚو شٲملِ حال۔ وَيَوْمَ حُنَيْنٍ، بیٚیہِ حُنین کہِ دۄہ، إِذْ أَعْجَبَتْكُمْ كَثْرَتُكُمْ، ییٚمہِ دۄہ تۄہہِ تعجب گوٚو پننِس کثرتِ تعدادس پٮ۪ٹھ، فَلَمْ تُغْنِ عَنْكُمْ شَيْئًا، مگر یہِ تعداد آو نہٕ تۄہہِ کِہیٖنۍ بکار، وَضَاقَتْ عَلَيْكُمُ الْأَرْضُ بِمَا رَحُبَتْ ثُمَّ وَلَّيْتُم مُدْبِرِينَ۔ ہتا کثرتِ تعدادس پٮ۪ٹھ فخر کرن والیو، تعجبُک اظہار کرن والیو، زبٲنۍ یہِ ونن والیو، از چھِنہٕ أسۍ کمزور گژھن وٲلۍ، از چھُ اَسہِ کثرتِ تعداد۔ إِذْ أَعْجَبَتْكُمْ كَثْرَتُكُمْ فَلَمْ تُغْنِ عَنْكُمْ شَيْئًا وَضَاقَتْ عَلَيْكُمُ الْأَرْضُ بِمَا رَحُبَتْ ثُمَّ وَلَّيْتُم مُدْبِرِينَ۔ مگر وٕچھِو کثرتِ تعدادس پٮ۪ٹھ تعجبُک اظہار کرن والیو، آوا یہِ کثرتِ تعداد بکار؟ زٔمیٖن گٔیوٕ پنٕنۍ وُسعت تھاونہٕ باوجوٗد تُہنٛدِ خٲطرٕ تنگ۔ زٔمیٖن گٔیوٕ تنگ۔ فَلَمْ تُغْنِ عَنْكُمْ شَيْئًا وَضَاقَتْ عَلَيْكُمُ الْأَرْضُ بِمَا رَحُبَتْ ثُمَّ وَلَّيْتُم مُدْبِرِينَ۔ پیٹھ دکھا کے آپ لوگ بھاگنے لگے۔ پیٹھ دکھا کے آپ لوگ دور ہوتے گئے، بعید ہوتے گئے۔ نبی صلی اللہ علیہ وسلم کو آپ لوگوں نے ایسے ہی چھوڑ دیا، اور آپ لوگوں کو یہ بھی خیال نہ رہا کہ ہماری جانوں پہ محمد صلی اللہ علیہ وسلم کا زیادہ حق بنتا ہے۔ سٲنۍ زُو چھِنہٕ کِہیٖنۍ قۭمتھ تھاوان، ییٚتہِ ہسا ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر تِژھ گٔیوٕ کھلبلۍ، یادٕے روٗزوٕ نہٕ اَسہِ ما چھُ ڈِفینڈ کرُن، پروٹیکٹ کرُن جناب محمد رسول اللہ۔ اَمہِ پتہٕ کیٛاہ چھُکھ وَنان؟ ثم أنزل الله سكينته على رسوله وعلى المؤمنين وأنزل جنودا لم تروها وعذب الذين كفروا وذلك جزاء الكافرين۔ اَمہِ پتہٕ گوس بٕے وۄنۍ مہربان۔ ییٚلہِ دُعا لوگ کرُن، ییٚلہِ آلو لوگ کرُن کٔمۍ؟ محمد رسول اللہ۔ ثم أنزل الله سكينته على رسوله وعلى المؤمنين وأنزل جنودا لم تروها وعذب الذين كفروا وذلك جزاء الكافرين۔ اَمہِ پتہٕ دِژوٕ مے بیٚیہِ ہمت، حوصلہٕ، سکوٗن، قرار، سٹیبلٹی، مے تھٲیوٕ بیٚیہِ سٹینڈ۔ اور گۄڈٕ کٔر مےٚ یہِ سکینت نٲزِل جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ محل بامبریو، ژےٚ چھِ حفاظت کرن وول ذاتِ پاک حضرت اللہ، اور تُہۍ أنۍ مےٚ واپس۔ اَمہِ پتہٕ سوٗزمو سُہ تعداد یُس نہٕ تۄہہِ نظرِ آو کینٛہہ۔ تۄہہِ باساز گٔیایوٕ اورٕ یور، مگر مےٚ سوٗز مدتس اکھ غٲبی فوج جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وعذب الذين كفروا، اور یِمو تۄہہِ کھلبلۍ مچٲو، تِمن کوٚر عذاب ذاتِ پاکِ حضرت اللہ۔ وذلك جزاء الكافرين، اور کافرن ہٕنٛدِ خٲطرٕ چھُ یِہوٚے سزا تھوٚومُت ذاتِ پاکِ حضرت اللہ۔ اَمہِ پتہٕ رۄب فرماوان، ثم يتوب الله من بعد ذلك على من يشاء۔ اَمہِ پتہٕ کوٚروٕ وۄنۍ یہِ گژھنہٕ پتہٕ تہِ اللہ تعالیٰ ہن تۄہہِ درگُدر تہٕ معاف۔ دوٚپنو، آیندٕ ٲسۍزیو پنٕنۍ زُبان تھاوان محتاط۔ آیندٕ کیٛاہ ٲسِو پنٕنۍ زُبان تھاوان محتاط۔ نہ ٲسۍزیو رۄپین پٮ۪ٹھ کران ناز، نہ ٲسۍزیو شکلہٕ صوٗرتس پٮ۪ٹھ کران ناز، نہ ٲسۍزیو چرب زبٲنی پٮ۪ٹھ کران ناز، نہ ٲسۍزیو تعدادس پٮ۪ٹھ کران ناز، نہ ٲسۍزیو پننِس مالس پٮ۪ٹھ کران ناز۔ ہمیشہِ چھُو تیٚلہِ کامیاب تہٕ کامران ییٚلہِ مدد کٔرِو ذاتِ پاکہِ حضرت اللہ۔ مگر زُبان تھٲیزیو ہمیشہِ کتہِ؟ کنٹرولس اندر۔ یہِ گٔیاو وۄنۍ یِمن سۭتۍ اکھ حال۔ بیٛاکھ تہِ بوٗزِو، غزوہ بنو المصطلق، یتھ منٛز رسول اللہ صلی اللہ علیہ وسلمس بیٚیہِ طریٖقہٕ آو تکلیف واتناونہٕ، یتھ منٛز چٲنۍ تہٕ میٲنۍ موج عائشہ صدیقہ، سٲری پٔرِو رضی اللہ تعالیٰ، یۄس منافقو امہِ ساتہٕ تہمتس منٛز أنۍ۔ عبداللہ بن ابین کوٚر اتھ منٛز رول اختیار، مگر کینٛہہ مسلمان تہِ گٔے اتھ منٛز ملوث۔ یِمن منٛز اوس حسان بن ثابت، سٲری پٔرِو رضی اللہ تعالیٰ۔ یِمن منٛز اوس مصطح بن اثاثہ رضی اللہ تعالیٰ۔ یِمن منٛز اوس حمنہ بنت جحش رضی اللہ تعالیٰ۔ کینٛہہ صحابہٕ تہِ گٔے اتھ منٛز ملوث۔ اللہ اکبر، اللہ اکبر۔ سورُے مدینہ گوٚو پریشان۔ پریشان کوٚرُکھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلمس پیوٚو پننٮ۪ن صحابن پرٛژھُن، ؤنِو کیٛاہ دٔلیٖلہ عائشہ ہس متعلق رضی اللہ تعالیٰ۔ عائشہ فرماوان، دپان، مےٚ ژیوٗن، پیغمبر صلی اللہ علیہ وسلم چھُنہٕ مےٚ کُن توجہ زیادٕ دِوان۔ مےٚ ژیوٗن، بہٕ ہیٚژنَس بٮ۪مار پیٚنۍ۔ مےٚ کوٚر اَکہِ دۄہ یورَے عرض، یا رسول اللہ، تۄہہِ چھا مےٚ متعلق دِلہِ مُبارکس منٛز کُنہِ قٕسمُک کانٛہہ نۄقطہٕ تہٕ کُنہِ قٕسمُک کانٛہہ معاملہٕ؟ اگر تۄہہِ میون ییٚتہِ روزُن چھُ گیران مُشکِل، مےٚ دِیِو اجازت، بہٕ ژَلہٕ مالیُن یا رسول اللہ۔ مالیُنٕے سوٗز پیغمبر کریم صلی اللہ علیہ وسلم۔ کۄس سوٗزُکھ؟ حضرت عائشہ رضی اللہ تعالیٰ۔ فرماوان، تَتے پیوٚو مےٚ بسترس منٛز بِہُن، تِژھ پیٚیَس بہٕ بٮ۪مار۔ اکھ گٔے جسمٲنی بٮ۪مٲرۍ، بیٛاکھ کیٛاہ گٔے؟ روحٲنی بٮ۪مٲرۍ۔ عائشہ رضی اللہ تعالیٰ عنہَس ییٚلہِ تہمت آیہِ لگاونہٕ، یہِ پیٚیہِ بٮ۪مار۔ یہِ چھِ بِہِتھ بسترس منٛز۔ یہِ چھِ مٲلِس ونان، ژےٚ چھِتھ بہٕ رٔچھمٕژ، ژےٚ چھے میون کریکٹر پتہ، ژےٚ چھے میون اخلاق پتہ، میون کردار پتہ، تُہی دِیِو میانہِ بدل ایکسپلنیشنہِ جواب۔ یہِ چھِ ماجہِ ونان، تُہی فرمٲیِو میانہِ بدل جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ چھِتھ ژےٚ رٔچھمٕژ، ژےٚ چھے پتہ یہِ کۭژاہ پاک دامن چھِ۔ موج چھِ ونان، مےٚ وۄتھی نہٕ تاڑ محمد رسول اللہ صلی اللہ علیہ وسلم برونٛہہ کنہِ۔ مول چھُ ونان، بہٕ ہٮ۪کہٕ نہٕ جُرت کٔرِتھ۔ دپان، مےٚ پیوٚو کیٛاہ؟ مےٚ پیوٚو بسترس اندر بِہُن۔ اکہِ دۄہ آیہِ وۄنۍ خبرِ، محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم ہسا بیٖٹھۍ وۄنۍ شانتس پٮ۪ٹھٕے۔ یِم دیہن دلاسہٕ، کینٛہہ چھُنہٕ پرواے، یہِ چھِ منافقن ہٕنٛز کیٛاہ؟ چال، منافقن ہٕنٛز۔ یِم چھِ ونان، عائشہ، اگر کینٛہہ گوٚمُت چھُ، اللہ تعالیٰ چھُ معاف کران۔ تُہۍ کٔرِو تیٚلہِ اعتراف۔ یہِ کُس چھُ ونان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ کٔرۍزیو غور، دِلہِ مُبارکس کیٛاہ آسہِ گُزریومُت۔ دوٚپُن، بہٕ دِمہٕ تۄہہِ صفٲیی، تۄہہِ چھُ دِلہِ مُبارکس منٛز میون کُس تام نۄقطہٕ تہٕ معاملہٕ، بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ؟ تۄہہِ ہیٚکہِ نہٕ میٲنۍ صفٲیی اطمینان بخشِتھ۔ وۄنۍ چھِ میون اَکوے کردار، یُس کردار اپنو یعقوب علیہ الصلوۃ، ییٚلہِ تٔمِس وننہٕ آو، یوسف کھیوٚوُے کمو؟ رامہٕ مٲنیو۔ تٔمۍ تہِ ووٚن، فصبر جمیل واللہ المستعان علی ما تصفون۔ یِہوٚے کردار اپنایہِ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ دپان، وحی ہٕنٛدۍ آثار گٔے نمودار۔ جبین مبارکس اوس عرقِ مبارک نمودار گژھان، جسمِ مبارکس اوس عرقِ مبارک نمودار گژھان، ییٚلہِ وحی اوس سوزان پروردگار۔ بیٚیہِ گٔے وحی ہٕنٛدۍ آثار نمودار۔ مےٚ دِژ دِلن گوٲہی عائشہ، از آسہِ چون فٲصلہٕ سوٗزمُت ذاتِ ذوالجلالِ حضرتِ اللہ۔ بہٕ چھَس پرٛاران کیٛاہ نیرِ زُبٲنۍ نبوت۔ ییٚلہِ وحی ہٕنٛدۍ آثار گٔے اختتام، اَمہِ پتہٕ چھِ مےٚ بشارت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، عائشہ خۄش روز، ژٕ دِژٕکھ بری قرار، ژٕ دِژٕکھ پاک دامن قرار ذاتِ پاکہِ حضرتِ اللہ۔ مےٚ چھِ موج وۄتھان، مول وۄتھان، شُکریہ کر، حمد کر بیان، تعریف کر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ ووٚتھسکھ یورٕ، یِمو نے توٚتام پژھٕے کٔرٕم یوٚتام نہٕ میانہِ پاک دامنی ہٕنٛز وحی کٔر نازل ربِ کائناتن، یِمو نے توٚتام مونُے میون کلام۔ بہٕ کیازِ کرٕ یِہُنٛد شُکر بجانُک کردار پیش؟ بہٕ کرٕ شُکر بجا در دربارِ حضرت اللہ۔ مگر میانیو عزیزو، میانیو شفیقو، یِمو زبان تھام عائشان چھُ کوٚرمُت یہِ، عائشان چھُ کوٚرمُت یہِ، یِمن اندر اوس حسان بن ثابت، یِمن اندر اوس مصطح بن اثاثہ، یِمن اندر اوس حمنہ بنت جحش رضی اللہ عنہما و رضی اللہ عنہا۔ ییٚلہِ پاک دامنی ہُنٛد وحی کٔر نازل پروردگارن، یِمن پیوٚو امیُک سزا تُلُن، یِمن دِتۍ کوڑٕ جناب محمد رسول اللہ صلی اللہ علیہ۔ وجہ کیٛاہ بنیو؟ یِمو تھوو نہٕ پنٕنۍ زبان کنٹرولس اندر، یِم گٔے أکِس اکھ سٕنٛدِس وننس اندر آوٕرۍ، یِم گٔے أکِس اکھ سٕنٛدِس وننس پٮ۪ٹھ پنٕنۍ زبان کرن دراز پیش۔ رب فرماوان، ہیٚکِو کُنہِ ساتہٕ تُہۍ امہِ چیٖزٕکۍ شِکار گٔژھِتھ، مگر اگر تُہۍ یژھان چھِو مےٚ گوٚژھ پروردگار دُنیاہس اندر تہِ کرُن کامیاب، آخرتس اندر تہِ کرُن کامیاب، تیٚلہِ تھٲیزیو پنٕنۍ زبان محتاط، پنٕنۍ زبان تھٲیزیو محتاط، یُتُے یوت نہٕ کینٛہہ۔ وۄنۍ روٗزِو یِہوٚے عائشہ رضی اللہ تعالیٰ عنہا۔ بشر، أمِس متعلق کٔر اللہ تعالیٰ ہن وحی نٲزِل، مگر رسول اللہ صلی اللہ علیہ وسلمس ٲس نہٕ یِہوٚے گرٕ واجنی یوت کینٛہہ، تِمن ٲسۍ 12 نکاح۔ کٔژ نکاح؟ نو ٲسۍ ایٹ اے ٹایم۔ یِمن 12ن منٛز ٲس اکھ صفیہ رضی اللہ تعالیٰ عنہا۔ سۄ ٲس پستہٕ قدٕ پہم، کٲشِر پٲٹھۍ گوٚو ژھوٚٹ پہم۔ کٲشِر پٲٹھۍ کیٛاہ گوٚو؟ عائشہ رضی اللہ تعالیٰ عنہا ونان اکہِ دۄہ، فرماوان، حسبک من صفیۃ کذا و کذا تعنی کثیرا۔ ہتہٕ حض بہٕ ٲسِتھ چھُکھا ژٕ صفیہس کُن مخاطب تہٕ متوجہ؟ حضرت صفیہ رضی اللہ تعالیٰ عنہس متعلق چھےٚ یہِ کتھ تہٕ ہُہ کتھ، یہِ چھِ پستہٕ قد، بہٕ ٲسِتھ چھکھا أمِس کُن ژٕ متوجہ گژھان یا رسول اللہ صلی اللہ علیہ وسلم؟ یِمو کوٚر نا یہِ کلام زُبٲنۍ حض۔ رسول اللہ صلی اللہ علیہ وسلم چھِس فرماوان، فرمان چھِس، عائشہ، یہِ کیٛاہ ووٚنُتھ؟ دوٚپُن، چھَنہٕ حض پستہٕ قد؟ فرموس، وَلہٕ بوز، یُتھ ژےٚ یہِ زُبٲنۍ کوٚڑُتھ کلام، لقد قلت کلمۃ لو مزجت بماء البحر لمزجته۔ اے عائشہ، پننہِ زُبٲنۍ کوٚڑُتھ سُہ کلام، اگر چون کلام سمندر کِس آبس منٛز ترٛاوو، سُہ تہِ گژھِ امہِ کلامہٕ سۭتۍ امہِ چیٖزُک شکار۔ یہِ ژےٚ ووٚنُتھ ییٚمہِ سوکَنۍ دوٚپُتھ، یہِ چھِ ژھوٚٹ، یہِ کلام کوٚرُتھ تیوٗت ویوٚٹھ، اگر یہِ چون کلام سمندر کِس آبس منٛز ترٛاوو، سُہ تہِ گژھِ امہِ چیٖزُک شکار۔ کتھ چھےٚ فکرِ تران؟ ژٕ تہٕ بہٕ کیٛاہ کرو دعویٰ حنفی، شافعی، مالکی، حنبلی؟ ژٕ تہٕ بہٕ کیٛاہ کرو دعویٰ أسۍ چھِ اصلاح کرن وٲلۍ؟ ژٕ تہٕ بہٕ کیٛاہ کرو دعویٰ أسۍ چھِ قومس وتھ ہاون وٲلۍ؟ یِمن نہٕ دۄہس راتس پننِس بٲے سٕنٛز غیبتٕے چھِ وۄپدان۔ سپدان چھا؟ یِم دۄہس راتس بٲے سٕنٛدِس عزتس چھِ تخت و تاراج کران، یِم دۄہس راتس ہمسایہِ سٕنٛدِس عزتس چھِ تخت و تاراج، یِہٕنٛز مجلس غیبت سۭتۍ بٔرِتھ، یِہٕنٛز زبان غیبت سۭتۍ بٔرِتھ، یِہٕنٛز انفرادیت غیبت سۭتۍ بٔرِتھ، یِہٕنٛز اجتماعیت غیبت سۭتۍ مشربٕے گوٚمُت۔ پیغمبر اکرم صلی اللہ علیہ وسلمو فرموو، الغیبۃ اشد من الزنا۔ فرمووُکھ، بدکٲری کھۄتہٕ چھُ خطرناک گۄناہ غیبت کرٕنۍ۔ بدکٲری کھۄتہٕ کیٛاہ چھُ خطرناک گۄناہ؟ غیبت کرُن۔ کیٛاہ فرمووُکھ؟ ولا تجسسوا ولا یغتب بعضکم بعضا ایحب احدکم ان یأکل لحم اخیہ میتا فکرہتموہ واتقوا اللہ۔ ہتا بٲیِس نا ٲسۍ زِ عٲب ٹٹولنُک کردار پیش کران۔ ژٕ آسکھ تٔمِس کران کوٗشش منٛد لسنٕچ، بہٕ وٕچھ أمِس کۄس خٲمی چھِ۔ تجسس ٲسۍ نہٕ کران کینٛہہ، بیٚیہِ ٲسۍزیو نہٕ أکِس اکھ سٕنٛز غیبت کران کینٛہہ۔ أکِس اکھ سٕنٛز غیبت کرٕنۍ گٔے برابر مٔمتِس بٲے سُنٛد ماز کھٮ۪نس برابر۔ تَلہٕ سا، آز ہٮ۪مو أسۍ سام بلا لحاظ مسلک و جماعت۔ یِم سٲری چیٖز مٔشرٲیِتھ أسۍ چھا حنفی، شٲفی، مٲلکی، حنبلی، کیٛاہ چھا؟ مُسلمانٕے چھِ سٲری، چھِنہ؟ مُسلمانٕے چھِنہ؟ ییٚلہِ أسۍ مُسلمان چھِ سٲری، کانٛہہ ہیٚکیٛاہ اَتھٕ تھوٚد تُلِتھ، بہٕ چھُس نہٕ دۄیہِ ترٛیٚیہِ لَٹہِ دۄہَس منٛز پنٛنِس مٔمتِس بٲے سُنٛد ماز کھٮ۪وان؟ اَتھٕ ہیٚکیٛاہ کانٛہہ تُلِتھ تھوٚد؟ مولوی تہِ یِتھی، مُقتدی تہِ یِتھی، مُفتی تہِ یِتھی، افسر تہِ یِتھی، زمیٖندار تہِ یِتھی، نان گار تہِ یِتھی، برٛونٛٹھمِس صفس نٮ۪ماز پرن وٲلۍ تہِ یِتھی، پٔتمِس صفس نٮ۪ماز پرن وٲلۍ تہِ۔ نٮ۪مازن کینٛہہ شوٗبا؟ نٮ۪مازن کینٛہہ ہژرا؟ بہٕ نہ چھُس نہٕ پنٕنۍ کتھ ونان، بہٕ ونہٕ تۄہہِ حدیث۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ سُنٛد فرماوان، قال رجل یا رسول اللہ صلی اللہ علیہ وسلم۔ آو شخص تہٕ عرض کوٚرُن در خدمت محمد رسول اللہ، ان فلانة یذکر من کثرة صلاتها وصیامها وصدقتها۔ آو تہٕ عرض کوٚرُن، سٲنِس محلس اندر چھِ خاتوٗن، سانہِ جایہِ چھِ خاتوٗن، یذکر من کثرة صلاتها وصیامها وصدقتها۔ یہِ خاتوٗن چھِ سٮ۪ٹھاہ زیادٕ نٮ۪ماز پران، سٮ۪ٹھاہ زیادٕ روزدر روزان، سٮ۪ٹھاہ زیادٕ صدقہٕ خیرات کران۔ ژےٚ تہٕ مےٚ چھَنہٕ نٮ۪ماز تہِ برابر کینٛہہ، چھا؟ چھا؟ ژےٚ تہٕ مےٚ چھُنہٕ زکوٰۃ تہِ برابر، ژےٚ تہٕ مےٚ چھَنہٕ روزدٲری تہِ برابر، مگر یہِ چھُ تذکرٕ کران، فرماوان، یہِ حض چھِ کثرت سان نٮ۪ماز پران، کثرت سان روزدر روزان، کثرت سان صدقہٕ کران، یا رسول اللہ صلی اللہ علیہ وسلم۔ اسلامس کٔژ رُکُن؟ کٔژ حض؟ یہِ چھُ اجتماع، یہِ چھُنہٕ جمعہ، تُہۍ ہیٚکِو جواب۔ اسلامس کٔژ ارکان؟ ترٛٮ۪ن ہُنٛد تذکرٕ چھُ۔ یہِ چھِ نٮ۪ماز پران، یہِ چھُ روزٕ تھاوان، یہِ چھُ صدقہٕ کران۔ صدقہٕ چھُ دۄیہِ قٕسمُک، اکھ گوٚو فرض صدقہ، بیٛاکھ گوٚو نفلی صدقہ۔ فرض صدقہ گوٚو زکوٰۃ۔ یۄس نفلی صدقہ آسہِ کران، سُہ آسہِ نا فرض تہِ دِوان؟ آسہِ نا؟ یہِ چھِ زکوٰۃ دِنہٕ واجِنۍ، یہِ چھُ روزٕ تھاوَن واجِنۍ، یہِ چھِ کثرت سان نٮ۪ماز پرن واجِنۍ، یا رسول اللہ صلی اللہ علیہ وسلم۔ کسر کیٛاہ چھس؟ غیر انہا تؤذی جیرانہا بلسانہا۔ اکھوے کسر چھس، اکھوے قصوٗر چھس، یہِ کہِ یتھ ٲسس اندر یُس یہِ ماز لۄتھڑا چھس، زبان چھس، امہِ سۭتۍ چھن پننٮ۪ن ہمساین محفوٗظ تھاوان، تکلیف چھکھ واتناوان، یا رسول اللہ۔ نماز پرن واجِنۍ، روزٕ تھاون واجِنۍ، زکوٰۃ دِنہٕ واجِنۍ، اکوے قصوٗر چھُ، زبان چھس گندٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ دِ حض فتوا۔ نہ چھِ مےٚ اتھارٹی بہٕ ہٮ۪کہٕ فتوا دِتھ، نہ چھِ تۄہہِ اتھارٹی، چھا؟ أسۍ چھِ طالبِ علم۔ مگر ییٚلہِ فتوا دی محمد رسول اللہ صلی اللہ علیہ وسلم، شک شُبہ کینٛہہ؟ شک شُبہ؟ نماز پرن واجِنۍ، روزٕ تھاون واجِنۍ، زکوٰۃ تہٕ نفلی صدقہٕ کرن واجِنۍ، قال ہی فی النار۔ اتھ چھس نماز، اتھ چھس روزٕ، اتھ چھس زکوٰۃ، مگر جہنمی دِژ قرار محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے شخص کرن بیٚیِس خاتوٗن متعلق تذکر، فرماوان، من قلة صيامها وصدقتها وصلاتها۔ بیٛاکھ حض چھِ مگر زیادٕ نہٕ نٮ۪ماز پران۔ سُہ کیٛاہ گوٚو؟ نفل نہٕ پران، پانٛژھ وقت پران، فجر پران، ظہر پران، عصر پران، مغرب پران، عشاء پران، برابر پانٛژھ وقت پران، نفل چھس نہٕ زیادٕ پرنٕچ یِوان فرصت، یا رسول اللہ۔ زیادٕ نہٕ صدقہٕ دِوان، ؤریس اندر دِوان اکہِ لٹہِ زکوٰۃ، ؤریس اندر چھُس نہٕ پتہٕ زیادٕ میلان صدقہٕ کرنُک طاقت، بیٚیہِ نہ حض چھِ زیادٕ، یا رسول اللہ صلی اللہ علیہ وسلم، روزدر روزان۔ یِہوٚے فرض روزن اکھ والن۔ مگر خصوٗصیت کیٛاہ چھس؟ ولا تؤذي جيرانها بلسانها۔ مگر زُبٲنۍ سۭتۍ چھِ سارنٕے ہمساین نفع واتناون، فٲیدٕ واتناون، راحت واتناون، سکوٗن واتناون، خیر واتناون، بلٲیی واتناون، تکلیف نہٕ کٲنٛسہِ دِوان پننہِ زبٲنۍ سۭتۍ، یا رسول اللہ صلی اللہ علیہ وسلم۔ دِ حض فتوا یا رسول اللہ۔ قال هي في الجنة۔ فرمووُکھ، ادٕ چھس کمٕے نماز، ادٕ چھس کمٕے روزٕ، ادٕ چھُس کمٕے صدقہٕ خیرات۔ صدقہٕ خیرات حدیثس منٛز آمُت، منٛزٕ منٛزٕ چھِس ژامنہِ ژکل جوڑا چھِ منٛزٕ منٛزٕ ہُرراوان، یِمے چھِ صدقہٕ کران یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر زبٲنۍ چھنہٕ واتناوان ہمساین تکلیف۔ یہِ حض فتوا أمِس متعلق، فرمووُکھ، هي في الجنة، یہِ دِس جنتی قرار جناب محمد رسول اللہ۔ زِندسٕے جنت۔ اللہ اکبر۔ وۄنۍ چھِ زٕ گُزریمٕتۍ، زٕ چھِ تہٕ مرگُزار کِنۍ پکان محمد رسول اللہ صلی اللہ علیہ وسلم۔ بخاری کتاب الجنائز، راوی حضرت عبداللہ ابن عباس رضی اللہ عنہ فرمان، مر النبي صلى الله عليه وسلم على قبرين۔ دۄیو قبرو کِنۍ گُزرے جناب محمد رسول اللہ۔ فرماوان چھِ، إنهما ليعذبان وما يعذبان من كبير۔ تُہۍ تھٲیزیو غور گوٚبرۍ میٲنۍ۔ فرماوان چھِکھ، یِمن دۄن قبرن متعلق آوُس بہٕ باخبر کرنہٕ۔ ییٚمہِ مرگُزار کِنۍ چھُ گُزران، یتھ مرگُزارس اندر چھِ یِم زٕ قبرٕ، یِمن دۄشوٕنی قبرن چھُ عذاب گژھان یا رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبرۍ تھٲیزیو یاد۔ فرماوان چھُکھ، وما يعذبان من كبير، بظٲہِر چھُنہٕ یِمن کانٛہہ بوٚڑ گۄناہ۔ یُس نہ اِنسانن نِش چھُنہٕ بوٚڑ گۄناہ، شریعتس نِش چھُ یہِ واریاہ بوٚڑ گۄناہ۔ شریعتس نِش کیٛاہ چھُ؟ واریاہ بوٚڑ گۄناہ۔ ژےٚ نِش تہٕ مےٚ نِش چھُنہٕ یہِ بوٚڑ گۄناہ۔ فرمووُکھ، گۄڈٕنیُک چھُ پتہ أمِس کیٛازِ چھُ عذاب۔ أما أحدهما فكان يسعى بالنميمة۔ اکھ اوس صُبحن لاگان کھۄربان، صُبحن لاگان لباس، صُبحن تُلان دورٕ۔ گۄڈٕ یِوان نوپوٗر، اَتہِ نیران تہٕ واتان کوٚت؟ ڈوٗر۔ ڈوٗرِ نیران تہٕ واتان ویرناگ، ویرناگ نیران تہٕ واتان بیٚیِس علاقس۔ أکۍ سٕنٛز کتھ بیٚیِس پِلناوان، بیٚیہِ سٕنٛز کتھ بیٚیِس پِلناوان، بیٚیہِ سٕنٛز کتھ بیٚیِس پِلناوان۔ تخت و تاراج کران انسانیتس، بٲیِس نہٕ تھاوان، یارس نہٕ تھاوان، دوستس نہٕ تھاوان، ہمسایس نہٕ تھاوان۔ ہمسایہِ سُنٛد زبان تھٲومٕژ یَلہٕ، صرف أکِس اکھ متعلق چُغلۍ کھٮ۪وان۔ یہِ اوس یہِ ونان، یہِ چھُ یہِ کران، یہِ چھُ یہِ کران، یہِ چھُ یہِ کران۔ ییٚمہِ بٮ۪مارِ آز 99% مُسلمانن چھُ نال وولمُت۔ وولمُت چھا؟ فرمووُکھ، یہِ اوس صُبحٲے کھۄربانہ لاگان، اَکہِ ہمسایہِ نیران، بیٚیِس ہمسایس نِش واتان، بیٚیِس ہمسایس نِش واتان۔ جمٲژن تہِ کوٚرُکھ اَمے سۭتۍ تخت و تاراج، اسلٲمی سیٹ اپ کوٚرُکھ برباد، اسلٲمی جمٲژ کٔرِکھ اختلاف چہِ شکار، اسلٲمی جماعتن کٔرٕکھ ونڈٕ بٲزی، اسلٲمی جماعت کٔرِکھ پننہِ ٹریکہٕ نِش ڈی ٹریک، اسلٲمی جماعتن ہٕنٛدۍ اہداف کٔرِکھ مُتٲثر، اسلٲمی جماعتن ہٕنٛز شخصیات کٔرِکھ مُتٲثر، اسلٲمی جماعتن ہٕنٛدۍ امیر کٔرِکھ مُتٲثر، غریب کٔرِکھ مُتٲثر۔ سورُے فساد چھُ اَمے زُبٲنۍ سۭتۍ وٕنکیٚنس۔ کَمہِ سۭتۍ؟ زُبٲنۍ سۭتۍ وٕنکیٚنس۔ فرمووُکھ، یہِ اوس نہٕ بیٚہونٕے، یہِ اوس صرف چُغلۍ کھٮ۪وان سارنٕے انسانن ہٕنٛز۔ اور اللہ تعالیٰ ہن ہوو مےٚ پننِس اُمتس نِش خبر، دوٚپُکھ، یُس چُغلۍ کھٮ۪نہٕ وول آسہِ، تٔمِس یی نہٕ قبرِ اندر تہِ عذاب نِش نجات دِنہٕ۔ تٔمِس کتھ منٛز آسہِ وۄنۍ عذاب؟ قبرِ اندر تہِ آسٮ۪س عذاب۔ نمبر 1۔ نمبر 2، بوٗزِو میانیو گوٚبرو، وَأَمَّا أَحَدُهُمَا فَكَانَ لَا تَسْتَتِرُ مِن بَوْلِهِ، مِن بَوْلِهِ، مِن بَوْلِهِ۔ بیٛاکھ ہسا چھُ، أمِس اوس نہٕ خیالٕے روزان ییٚلہِ یہِ پِشاب اوس کران۔ یہِ اوس وۄنۍ پِشاب چھینٹہٕ پننٮ۪ن پلون تراوان، پننِس جسمس لڑناوان۔ یہِ اوس وۄنۍ استنجا خٲطرٕ حساس۔ یہِ اوس وۄنۍ پِشاب کرنہٕ وِزِ غیر محتاط آسان۔ أمِس اوس وۄنۍ خیالٕے روزان، مےٚ ما چھِ میٚژ ہیٚنۍ۔ واز بوزن والیو، یِمن گوٚبرن پرٛژھِو، دٔپِہُکھ، اگر نہٕ وۄنۍ از تۄہہِ تہٕ مےٚ باتھ روٗم ایویلیبل آسہِ، نٮ۪برٕ کنہِ گژھو پِشاب کرنہٕ خٲطرٕ، کٔژ ٹُکرٕ میٚژ چھِ تُلٕنۍ، پتہ چھا کتھ؟ ییٚلہِ نہٕ ہیٚژٕے یِمو میٚژ زانٛہہ۔ یِم چھِ پتلون لاگان سُہ، اللہ تعالیٰ چھُ بہتر زانان۔ سُہ لباسا چھِ لاگان سٲنۍ گوٚبرۍ، یِمن چھُنہٕ پتھر بیہنس اجازت، یِم چھِ کھڑٕے یوت کران پِشاب۔ یِمو چھِ تِم پتلون لٲگمٕتۍ، اگر یِم پتھر بیہن، یِمن ژھیٚنہِ پتلون، یِم گژھن ننگہٕ تہٕ برہنہ۔ نتیجہ چھُ نیران، یِم چھِ غٲرن ہٕنٛز مشابت کران۔ یِم اکثر غٲرن ہٕنٛدۍ یِم پلو چھِ لاگان، تُہۍ وٕچھِو، مُسلمان نوجوانس چھُنہٕ پتھر بیہنُک موقعے میلان، یہِ چھُ کھڑٕے پِشاب۔ أمِس چھےٚ پتہ، اگر بہٕ نٮ۪برٕ کنہِ قضایہِ حاجت لبہٕ، مےٚ کٔژ ٹُکرٕ میٚژ چھِ تُلٕنۍ سۭتۍ۔ تۄہہِ چھےٚ پتہ، اجتماع گوٚو ظٲہرن أکِس اکھ سٕنٛز مخالفت۔ تۄہہِ چھےٚ پتہ، ظٲہرن اجتماع گوٚو أکِس اکھ سُنٛد دستار والُن۔ مزے چھُنہٕ قومس لگان، یوٚتام نہٕ ترٛٮ۪ن ژورن أسۍ دستار والو، یوٚتام نہٕ پانٛژن شٮ۪ن أسۍ مخالفت کرو، توٚتام چھُنہٕ قومس مزے لگان۔ از نہ آو مزے، أمۍ کیٛاہ وازا پوٚر؟ نا، واز پریاو أمۍ 2005 منٛز، اور تمہِ دۄہ تھایو نہٕ أمۍ کٲنٛسے، پر سارنٕے والٮ۪ن دستار۔ نہ، سُے واز گوٚو اصل۔ سُے واز چھُ اصل۔ ییٚمِس نہٕ یہِ پتہ آسہِ، مےٚ کِتھ پٲٹھۍ چھُ قضایہِ حاجت کرُن۔ عبداللہ ابن عباس اوس فرماوان رضی اللہ تعالیٰ عنہ، "كونوا ربانيين بما كنتم تعلمون الناس وبما كنتم تدرسون۔" یُس یہِ ربانی عٲلِم گوٚو، سُہ کُس گوٚو ربانی عٲلِم؟ ربانی عٲلِم کُس گوٚو؟ الذي يربي الناس بصغار العلم قبل الكبار۔ یُس لُکن لۄکٕٹۍ مسلہٕ گۄڈٕ فِکرِ تارِ، بڑیو مسلو۔ علامہ اقبالن چھُ یتھ قومس گِلہٕ کوٚرمُت۔ تِم چھِ، "ژٕ کتھ چھُکھ ونان؟ بہٕ چھُس شاید انٹلیکچوئل، ڈھونڈنے والا ستاروں کی گُزرگاہوں کا، اپنے افکار کی دنیا میں سفر کر نہ سکا۔" ژٕ کتھ چھُکھ دپان بہٕ کھسہٕ آسمانس پٮ۪ٹھ؟ ژےٚ چھُے نہٕ زٔمیٖنس پٮ۪ٹھ وُنہِ پکُن تگان۔ ژےٚ چھُے نہٕ وُنہِ پتہ ییٚلہِ بہٕ پِشاب کرٕ، مےٚ کِتھ پٲٹھۍ چھُ پِشاب کرُن۔ ژےٚ چھے نہٕ وُنہِ پتہ ییٚلہِ بہٕ غذا کھٮ۪مہٕ، مےٚ کِتھ پٲٹھۍ چھُ غذا۔ ژےٚ چھے نہٕ وُنہِ پتہ ییٚلہِ بہٕ کلام کرٕ، مےٚ کِتھ پٲٹھۍ چھُ کلام۔ محمد رسول اللہ صلی اللہ علیہ وسلم ہا کوٚر معاذ ابن جبلس نصیحت۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ معاذ ابن جبل زٲنِو نا؟ کُس گوٚو؟ یہِ گوٚو ییٚمہِ اُمتُک سُہ صحابی رضی اللہ، اعلم امتی بالحلال والحرام۔ حلال و حرامُک اگر ساروی کھۄتہٕ زیادٕ علم اوس یتھ اُمتس منٛز کٲنٛسہِ، سُہ کُس اوس؟ معاذ ابن جبل رضی اللہ تعالیٰ عنہ۔ 17 سال کی عمر میں ایمان لایا، 32 یا 33 سال کی عمر میں وفات پائے۔ اللہ اکبر۔ کتنے سال اس نے اسلام میں پائے؟ کتنے سال؟ 17 یا 18 سال کی عمر میں اسلام لائے، 32 یا 33 سال کی عمر میں وفات پائے۔ کتنے سال؟ 16 یا 17 سال اس نے اسلام کی عمر پائی، مگر سُہ بنیو وفادار۔ وٕچھ، ہیٚچھُن کیٛاہ گوٚو، اجتماع کرُن کیٛاہ گوٚو۔ 17 ؤرین منٛز ہووُن سُہ کریکٹر۔ ییٚلہِ پگاہ محشر گژھِ بپا، اللہ تعالیٰ فرمایہِ، الگ الگ نیٖرِو جمٲژ۔ جمٲژ نیرن الگ الگ۔ عٲلمن آسہِ الگ جاے، تھایکھ نہ اسہِ تہِ یِمنٕے خۄش قسمتن اندر۔ فرمووُکھ، اولین و آخرینن ہٕنٛدۍ عٲلم آسن الگ۔ یِمن عٲلمن یُس پیشوٲیی کران آسہِ، امام العلماء، امام العلماء آسہِ قیامس دۄہ کُس؟ معاذ ابن جبل رضی اللہ تعالیٰ عنہ۔ عٲلمن ہٕنٛز پیشوٲیی کُس آسہِ کران؟ معاذ ابن جبل رضی اللہ۔ ییٚمِس رسول اللہ صلی اللہ علیہ وسلمو دستِ مبارکہٕ سۭتۍ کٔر تھپھ، پتہٕ فرمووہس قسم ہٲیِتھ دۄیہِ لٹہِ، یا معاذ، واللہ انی لأحبک، یا معاذ، واللہ انی لأحبک۔ اے معاذ، رۄب سٕنٛز دٔرٕے نے ژےٚ ٹوٹھ چھُے تھاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس تیوٗت شوقیٖن زاننس منٛز، اللہ اکبر۔ سفرس اندر چھُ یہِ رسول اکرم صلی اللہ علیہ وسلمس سۭتۍ۔ فرماوان، بہٕ بیوٗٹھُس اتھ سوارِ سۭتۍ، یتھ پٮ۪ٹھ سوار چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سوارِ سۭتۍ۔ سوٲرۍ تہِ چھِ پکان، بہٕ چھُس أمۍ سٕنٛدِس شِکمس سۭتۍ تہِ، جسمس سۭتۍ تہِ۔ پنُن پان لاگان، مگر عرض چھُس کران، مےٚ ہیٚچھنٲیِو یتھ سفرس دوران تہِ کینٛہہ، یا رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر، اللہ اکبر۔ ییٚلہِ پیغمبر صلی اللہ علیہ وسلم واریاہ نصیحت کٔرٕس، لاسٹس فرمٲیس، یِمن تمام نصیحتن ہُنٛد نچوڑ چھے پتہ کیٛاہ؟ یِتھ پٲٹھۍ کٔر پننہِ زبٲنۍ مبارکہ تھپھ رسول اللہ صلی اللہ علیہ وسلم پننہِ زبٲنۍ مبارکہ۔ فرموس، "كف لسانك، كف"، یہِ کہِ یتھ پٮ۪ٹھ تھٲیزِ کنٹرول۔ کتھ پٮ۪ٹھ؟ معاذ ابن جبل رضی اللہ تعالیٰ عنہ چھُ ونان، یہِ أسۍ زبٲنۍ چھِ کڑان، اسہِ آسہِ اتھ متعلق پرٛژھ گٲر رۄب سٕنٛدِ دربار۔ یہِ أسۍ زبٲنۍ چھِ ونان، اتھ متعلق آسہِ اسہِ۔ فرموس، "ثكلتك أمك يا معاذ"، رووکھا پننہِ ماجہِ؟ بہٕ اوسُس ژٕ دانا زانان۔ ژےٚ چھے نہٕ پتہٕے، اکثر لوٗکھ یِم بٕتھۍ کھکھڑِ جہنمس یِن نِنہٕ، سبب آسہِ زبان۔ اکثر لوٗکھ یِم بٕتھۍ کھکھڑِ یِن کیٛاہ؟ جہنمس۔ سبب کیٛاہ آسہِ؟ سبب کیٛاہ آسہِ؟ زبان۔ فاروق اعظم گوٚو سمکھِ رضی اللہ تعالیٰ عنہ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ اتہِ وٕچھُن ابا بکر صدیق زبان کٔڑِتھ نٮ۪بر صُبحن پٔتۍ، یِتھ پٲٹھۍ چھُس لایان پننہِ زبٲنۍ۔ کیٛاہ کردارا یِمن صحابن ہُنٛد؟ کُس لایان؟ ابا بکر۔ نہ حض، غور کٔرِو گوٚبرۍ میٲنۍ، عزیز میٲنۍ، شفیق میٲنۍ۔ ہے، جنتس ہسا گژھن لوٗکھ۔ اکھ جماعت گژھِ باب الصلاۃ کِنۍ، بیٛاکھ جماعت گژھِ باب الزکوٰۃ کِنۍ، بیٛاکھ جماعت گژھِ باب الحج کِنۍ، بیٛاکھ جماعت گژھِ باب الریان کِنۍ، بیٛاکھ جماعت گژھِ باب الجہاد کِنۍ۔ ٲٹھوَے دروازٕ گٔنٛزراوان محمد رسول اللہ۔ ابا بکر صدیق ییٚلہِ بوزان رضی اللہ تعالیٰ، کانٛہہ چھُ حض سُہ ییٚمِس ٲٹھوَے دروازو یی اجازت دِنہٕ؟ اللہ اکبر۔ فرموس، "إني أرجو، إني أنت منهم"، مےٚ چھِ وۄمید ژٕ چھُکھ تِمو منٛز۔ کُس حض؟ ابا بکر صدیق رضی اللہ تعالیٰ۔ ہنگ منگے ژٔجا مولوی صٲبس کٔرٕکھ نیٖرِتھ، دوٚپُن، ژۄشوٕنی یارن لگہٕ ہا پٲری، اصحاب سٲری سٲنۍ سردار۔ رحمتِ بے حد سوٗزِنکھ بٲری، اصحاب سٲری سٲنۍ سردار۔ ژٕ کیٛاہ تھایَکھ اعتقاد؟ سٲری زانُکھ مقبول بٲری، مہاجر اہلِ بیت بیٚیہِ انصار۔ مشہوٗر تِہنٛزٕے برخوردٲری، اصحاب سٲری سٲنۍ سردار۔ وۄنۍ چھُے غلط گوٚمُت مولوی صٲبا، چھُنہ گوٚمُت؟ مےٚ تہِ تہٕ ژےٚ تہِ گوٚمُت غلط، مےٚ چھُ زیادَے پہن گوٚمُت، تۄہہِ آسہِ کمٕے۔ مولوی صٲب کیٛاہ وَنان؟ صبحٕکہِ وقتہٕ کر تہٕ بیدٲری، ناد چھُے لایان پانہٕ غفار۔ خبر مےٚ کۭتیاہن واتنومُت تکلیف، اللہ تعالیٰ بہتر۔ وۄنۍ کیٛاہ کرکھ کٲم؟ صبحٕکہِ وقتہٕ کر تہٕ بیدٲری، ناد چھُے لایان پانہٕ غفار۔ انورا رحمتس وۄمیدوٲری، اصحاب سٲری سٲنۍ سردار۔ انورا رحمتس وۄمیدوٲری، اصحاب سٲری سٲنۍ سردار۔ عرشہِ والہِ نیران نیران چھِ ونان، واللہ، غلط چھُ گوٚمُت ونن والٮ۪ن تہٕ بوزن والٮ۪ن، مگر وۄمید چھِ ژٕ کرکھ پٔتمٮ۪ن گۄناہن مغفرت، ژٕ کرکھ پٔتمٮ۪ن آبن پردٕ پوشی۔ آمین یا رب العالمین۔ عمر گوٚو حیران رضی اللہ تعالیٰ عنہ۔ دوٚپُن، تُہۍ کیٛازِ چھِو زٮ۪و نٮ۪بر کُن کٔڑِتھ، زٮ۪و چھِو لایان؟ دوٚپنس، چھُکھ نہ بوزان، فرموو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ روزِ صحیح، تیٚلہِ چھُ سورُے جسم صحیح۔ اگر یتھ یی بگاڑ، تیٚلہِ یی سٲرسٕے جسمس بگاڑ۔ بہٕ چھُسے زارٕ پارٕ کران، روب کران، دپان چھُسس، میٲنِس بارس منٛز روٗزِ دۄہس صحیح، دۄہس روٗزِ صحیح۔ میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، غیبت تہِ گٔے واریاہ، چُغل تہِ گٔے واریاہ، تہمت تہِ لگٲو واریاہ، لڑٲے تہِ ژو واریاہ، جھگڑٕ تہِ ژو واریاہ، أکِس اکھ کوٚر تنقید تہِ واریاہ، أکِس اکھ کوٚر تنقیص تہِ واریاہ، أکِس اکھ کٔر تذلیل تہِ واریاہ، أکِس اکھ کٔر تحقیر تہِ واریاہ۔ مےٚ تہِ گوٚو غلط، تۄہہِ تہِ گوٚو غلط۔ سٲری کرو آز ناپٲرۍ کِس یتھ تاریخی اجتماعس اندر توبہ تہٕ منٛگہوس، ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن من۔ کیازِ؟ ایمان چھُنہٕ توٚتام مکمل یوٚتام نہٕ أسۍ پانہٕ ؤنۍ محبت کرو، یوٚتام نہٕ أسۍ پانہٕ ؤنۍ پیار بٲگراوو۔ نفرت مہ بٲگرٲیِو، محبت بٲگرٲیِو۔ حنفی، شافعی، مالکی، یِم سٲری دروازٕ کٔرِو بند۔ أسۍ چھِ سٲری مسلمان۔ یِم گٔے باغٕکۍ پوش۔ اتھ باغس چھُ شوٗب، ییٚلہِ مختلف پوشو سۭتۍ یہِ سجٲیِتھ چھُ۔ اتھ باغس چھُ پرٛٮ۪تھ کانٛہہ پوش قۭمتی پننہِ پننہِ جایہِ۔ مہ گژھِنۍ ایٖگو سوار۔ موسیٰ صٲبُن یہِ پٲیِو یاد۔ مہ ؤنِن اہل الحدیث بٕے یوت چھُس ٹھیکہٕ در، مہ ؤنِن حنفی بٕے یوت چھُس ٹھیکہٕ در۔ رۄبس نِش چھُ خانہٕ مول اکوے۔ ان اکرمکم عند اللہ اتقاکم۔ سٲری کٔرِو بچنٕچ کوٗشش، سٲری بٔنِو متقی تہٕ پرہیزگار۔ یتھ معاشرس دِیِو محبتُک پیغام، مودتُک پیغام، رحمتُک پیغام، اخوتُک پیغام، برادری ہُنٛد پیغام۔ تیٚلہِ گٔژھِو کامیاب و کامران۔ حالات چھُ انتہٲیی دِگرگو۔ یتھ کٔشیٖرِ منٛز 6 لچھ کھۄتہٕ زیادٕ بچہِ تہٕ بچی آسن ڈرگ ایڈکٹ۔ اللہ اکبر۔ یتھ پیروارِ منٛز 6 لچھ کھۄتہٕ زیادٕ بچہِ تہٕ بچی آسن شراب چٮ۪نہٕ وٲلۍ، زار گِنٛدن وٲلۍ، آفین استعمال کرن وٲلۍ۔ تتہِ کتہِ شوٗبہِ أکِس اکھ کرٹِسزم کرُن؟ تتہِ چھِ اصلاح کرنٕچ کوٗشش کرٕنۍ۔ محبت سان أنِہوکھ یِم پنٕنۍ بچہِ واپس، پننہِ بچی واپس۔ کینٛہہ کرنیو نہٕ معاف ذمہٕ دارن، اگر حق نہٕ پیٖڑیُک تہٕ اگر نہٕ ممبرُک صحیح استعمال کوٚرُکھ۔ اگر جمعہ دۄہ کراس فایرنگ ٲس گژھان ییٚمہِ مسجد پٮ۪ٹھ بیٚیِس مسجدِ، تیٚلہِ کرنیو نہٕ مقتدی معاف کینٛہہ۔ یِم گٔژھۍ نہٕ دعویٰ دار گژھٕنۍ میدانِ محشرس منٛز۔ أسۍ ٲسۍ نہٕ جمعہ پرنہِ یِونٕے، اتہِ ٲسۍ مولوی برابر أکِس اکھ کیٛاہ کران؟ Cross firing. کیٛاہ ٲسۍ کران؟ مےٚ ووٚن لفظ آز ییٚمہِ ٹٔرمایلُک اوے فکرِ ترنہٕ خٲطرٕ۔ ییٚتہِ پٮ۪ٹھ اوس حملہٕ گژھان حنفی مسجد، حنفی مسجد پٮ۪ٹھ اوس حملہٕ گژھان اہل حدیث مسجد۔ نہ اوس مولویس تمیٖز، نہ اوس مقتدیس تمیٖز، نہ اوس صدرس تمیٖز، نہ اوس برونٛٹھمہِ صف والٮ۪ن تمیٖز، نہ اوس پٔتمہِ صف والٮ۪ن تمیٖز۔ واریاہ لوٗکھ چھِ مسجدو نِش دوٗر۔ سبب چھِ بنیمٕتۍ مولوی، سبب چھِ بنیمٕتۍ عٲلم۔ وجہ کیٛاہ چھُ؟ دپان، تۄہہِ نہ سا چھُ اصلٲحی پروگرامٕے۔ یتھ قومس نہٕ امیر کبیر سٕنٛدِ وقتہٕ پٮ۪ٹھ رحمت اللہ علیہ 750 ؤری گُزرنہٕ بعد، ییٚمِس نہٕ جمعہ توٚگ صحیح پٲٹھۍ پیش کرُن، ییٚمِس نہٕ ممبر توٚگ صحیح پٲٹھۍ استعمال کرُن، سُہ ہیٚکہِ نہٕ دعویٰ کٔرِتھ، بہٕ چھُس اُمتی۔ ہیٚکیٛاہ دعویٰ کٔرِتھ؟ کُنہِ وِزِ چھا ممبر پٮ۪ٹھ کٲنٛسہِ تذلیل کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم؟ دِیا کانٛہہ ہٲیِتھ؟ دِیا کانٛہہ ہٲیِتھ؟ اگر غلط تہِ اوس معاشرس اندر وٕچھان محمد رسول اللہ صلی اللہ علیہ وسلم، کینٛہہ کوٚر نہٕ ناو دِتھ، حنفی چھِ یِتھۍ، اہل حدیث چھِ یِتھۍ، شافعی چھِ یِتھۍ، مالکی چھِ یِتھۍ، عبدالرحمان چھِ یِتھۍ، عبدالوہاب چھُ یُتھ، عبدالقدوس چھُ یُتھ، یہِ محلہٕ چھُ یُتھ، یہِ گام چھُ یُتھ، یہِ جماعت چھِ یِژھ۔ وَنہ کیٛاہ ٲسۍ فرماوان؟ ما بال الناس، ما بال الناس، لُکن کیٛاہ سپُدمُت؟ یفعلون کذا و کذا، یِم کیٛاہ ہوٚتہٕ یہِ؟ یِم کیٛاہ ہوٚتہٕ یہِ؟ کانٛہہ ٹھہرو نہٕ ٹارگیٹ محمد رسول اللہ۔ کتاب چھو پٔرمٕژ، نیران نیران ونہو، ژیر ما گوٚو؟ ژیر ما گوٚو؟ نیران نیران ونہو۔ اللہ اکبر۔ امام چھُ فاروق اعظم، سٲری پٔرِو رحمت اللہ رضی اللہ تعالیٰ، فاروق اعظم رضی اللہ۔ امام مقتدی چھِ صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین، بیٚیہِ تابعین عظام رحمہم اللہ علیہم۔ یِمن مقتدین منٛز چھُ اکھ، ییٚمِس ونان ٲسۍ یوسف هذه الامہ، ییٚمہِ امتُک یوسف۔ یِتھ پٲٹھۍ یوسف علیہ السلامس ٲس رۄخسار چمکوٕنۍ، سٮ۪ٹھاہ یِتھے پٲٹھۍ اوس یہِ چمکوُن۔ ناو اوسُس جریر بن عبداللہ۔ کیٛاہ اوسُس ناو؟ کیٛاہ اوسُس ناو گوٚبُر میون؟ جریر بن عبداللہ رضی اللہ تعالیٰ عنہ۔ نماز چھُ پرناوان فاروق اعظم رضی اللہ۔ کتاب چھُ حقوق و معاملات۔ لیکھن وول چھُ عبدالرؤف جنڈا نگری، ییٚمِس ونان ٲسۍ امام الہند۔ کیٛاہ ٲسِس ونان؟ عبدالرؤف جنڈا نگری۔ حقوق و معاملات چھُ کتابہِ ناو۔ فاروق اعظم اوس نماز پرناوان رضی اللہ۔ کٔمِس تام مقتدیس پھُٹ وضو۔ کیٛاہ پھُٹ؟ آواز گٔے۔ کیٛاہ گٔے؟ اگر آز گژھِ، ژٕ تہٕ بہٕ کیٛاہ کرہوس؟ دُبارٕ یِیا مسجد منٛز؟ اہل حدیث مسجد منٛز یِیا دُبارٕ؟ حنفی مسجد منٛز گژھیا دُبارٕ؟ آواز، آواز۔ نہ چھُ دٔچھنہِ وولُے ونان، نہ کھوورِ وولُے۔ مگر فاروق اعظم چھُ امام رضی اللہ، أمۍ تہِ بوٗز آواز۔ نماز مۄکلٲوٕن، فرمونکھ، ییٚمِس وضو پھُٹ سُہ کٔرِن وضو تہٕ نماز دۄہرٲیِن۔ نماز کیٛاہ شرط ما گوٚو برابر؟ سُہ کٔرِن نماز دۄہرٲیِن سُہ۔ جریر بن عبداللہ گوٚو کھڑا، دوٚپُن، امیر چھِ ہم قبول، مگر اے امیر المومنین رضی اللہ تعالیٰ عنہ، مانکھ میون، سٲری کرو وضو نوٚو، اکوے نیرِ نہٕ نوٚن کینٛہہ، کھٔجل خار گژھِ۔ خبر پتہٕ ہیٚکیٛاہ مسجد منٛز یِتھ، خبر پننِس بٲیِس ہیٚکیٛاہ روے ہٲیِتھ۔ میون اگر مٲنِو، سٲری کرو وضو نوٚو، پتہٕ دۄہراین پننہِ پننہِ آیہِ، مگر ٹارگیٹ کڑہون نہٕ کانٛہہ، ہدفِ تنقید کرو نہٕ کٲنٛسہِ، ذلیل کرہون نہٕ پنُن بوے۔ اَسہِ کۭتیٛاہ ذلیل کٔرۍ امام، اَسہِ کۭتیٛاہ ذلیل کٔرۍ بٲے، اَسہِ کۭتیٛاہ ذلیل کٔرۍ زِٹھۍ، اَسہِ کۭژاہ کھٔجل خٲری کٔر پننٮ۪ن زِٹھٮ۪ن، پننٮ۪ن کٲنٛسن، پننٮ۪ن ہمساین۔ أسۍ کیٛاہ دعویٰ کرو، أسۍ چھِ مُسلمان؟ ہٮ۪کوا دعویٰ کٔرِتھ؟ ہتا حنفی اہل حدیثا، تتہِ کتہِ آو وننہٕ یِم چیٖز؟ تتہِ آو وننہٕ مُسلمان کُس گوٚو، کُس گوٚو مُسلمان؟ کُس؟ من سلم المسلمون من لسانه ويده۔ نیرن، نیرن۔ من سلم المسلمون من لسانه ويده۔ یُس یہِ کہِ ییٚمہِ سۭتۍ، کَمہِ سۭتۍ؟ بیٚیہِ کَمہِ سۭتۍ؟ یَتھ پٮ۪ٹھ کَمہِ سۭتۍ چھُ ذلیل یِوان کرنہٕ؟ اَتھٕ سۭتۍ۔ ییٚلہِ غیبت کران، ذلیل کَمہِ سۭتۍ یِوان کرنہٕ؟ فرمووُکھ، مُسلمان گوٚو نہٕ حنفی ناو تھاونہٕ سۭتۍ، اہل حدیث ناو تھاونہٕ سۭتۍ، شافعی ناو تھاونہٕ سۭتۍ۔ مُسلمان گوٚو یُس ییٚمہِ سۭتۍ تہٕ ییٚمہِ سۭتۍ پننِس بٲیِس دی پیٖس، امن، سلامتی۔ سلامتی۔ یہِ گوٚو مُسلمان۔ مومِن کُس گوٚو؟ کُس گوٚو مومِن؟ The گوٚبرٕ میانہِ۔ مومِن گوٚو، والمؤمن من أمنه الناس۔ مومِن گوٚو ییٚمِس متعلق لُکن آسہِ مطمئن پنُن پان۔ مطمئن آسہِ لُکن پنُن پان۔ میون مال تہِ محفوٗظ، میون عزت تہِ محفوٗظ۔ تیٚلہِ چھُکھ ایٖمان کِس درجس۔ ییٚلہِ مشتاق احمدس آسہِ فدا صٲبس متعلق یہِ اطمینان، یہِ کٕنہِ نہٕ میون عزت گرٕ پتہٕ گرٕ، یہِ کرِ نہٕ مےٚ ذلیل تہٕ خوار، اگر بہٕ أمِس پنُن خوٗن دِمہٕ، اگر بہٕ أمِس پنُن عزت دِمہٕ، اگر بہٕ أمِس پنُن عیال دِمہٕ، میون عیال تہِ چھُ فدا صٲبس نِش محفوٗظ، شعیب صٲبس نِش محفوٗظ، مختار صٲبس نِش محفوٗظ، شبیر صٲبس نِش محفوٗظ، سبزار صٲبس نِش محفوٗظ۔ مومن گوٚو ییٚلہِ بیٚیِس مُسلمانس اطمینان آسہِ، نہ کری میٲنِس عزتس نۄقصان، نہ کری میٲنِس خوٗنس زاگنٕچ کوٗشش، نہ کری میٲنِس مالس زاگنٕچ کوٗشش۔ اگر یہِ چھُو حٲصِل گوٚمُت، تیٚلہِ چھُو ایٖماندار۔ اگر نہٕ یہِ حٲصِل چھُ گوٚمُت، تیٚلہِ چھِنہٕ أسۍ ایٖمان کِس درجس منٛز وُنہِ مُکمل۔ چھا اَسہِ أکِس اکھ مُتعلق اطمینان؟ چھا؟ أسۍ کَتہِ چھِ ایٖمان کِس دعوہَس منٛز پٔزۍ؟ یوٚتام نہٕ أسۍ یہِ کِردار کَرو پٲدٕ، توٚتام ہیٚکہِ نہٕ سانٮ۪ن بستِیَن تہٕ سانٮ۪ن یِمَن اجتماعَن سُہ رنٛگ یِتھ کینٛہہ، یُس رنٛگ یِمو اجتماعو سۭتۍ گوٚژھ حٲصِل۔ اَمے خٲطرٕ چھُ اجتماع، اَمے خٲطرٕ چھِ جمعیت اہل حدیث، اَمے خٲطرٕ چھِ حلقہٕ، تحصیٖل، ضلعہٕ۔ یہِ صدارت ودارت چھَنہٕ بکار لگن واجِنۍ۔ یِم صدرِ ودرِ چھَنہٕ بکار لگن واجنہِ، بکار لگہِ یِہوٚے کردار، اگر یہِ حٲصِل آسہِ گوٚمُت۔ یہِ تہِ أسۍ چھِ، یہِ مۄٹھ، أزکہِ پتہٕ تھاوو پنٕنۍ زٮ۪و تہِ محفوٗظ، پنُن اَتھٕ تہِ محفوٗظ، پننٮ۪ن باین کرو انشاءاللہ عزت، وقار تہٕ مقام دِنٕچ کوٗشِش۔ اللہ تعالیٰ کٔرِن یتھ سٲرسٕے گامس عبدالآباد، یتھ مجلس کٔرِن عبدالآباد۔ یِم اَسہِ گۄناہ گٔمٕتۍ دٲنِستہٕ نادٲنِستہٕ، تِمن کٔرِن مغفرت۔